14 معصومین و ابی الفضل عباس علیہ السلام با اختصار پانچ صلوات۔ یا اللہ، چھُس وُچھان چٲنۍ آینہِ حکمتا۔ اظہر دیدٕ نرگسِ ابہر۔ امیُک پرٛتھ برگاہ حکمت العین کوٚر شعرا شمار۔ غنچۂ خاموشی ونن غوامض ریاضی خداوند تبارک و تعالیٰ تھٲیِن تُہُنٛد سایہِ مشکور۔ آمین۔ ایامِ اذان ہُنٛد سلسلہٕ چھُ روان دوان۔ یہِ مرثی چھِ نہایت آسان پرنہٕ کہِ اعتبارٕ۔ تۄہہِ آسہِ میانہِ کھۄتہٕ بہتر یہِ پرٕنۍ تگان۔ مگر یوٗتاہ اوزانن تہٕ بحورن ہٕنٛدِ اعتبارٕ انتہائی سہل ترین مرثین ہٕنٛز اگر مثال ییہِ دِنہٕ مرثین ہٕنٛدِس دُنیاہس منٛز، سۄ چھِ یِہوٚے مرثی۔ اگر ساروی کھۄتہٕ ازبر ترین، یعنی یۄس سارنٕے یاد چھِ مرثی، تمِچ مثال تہِ بنہِ۔ اگر تِم کینٛہہ مرثی بنن یِم سٲرسٕے کٔشیٖرِ منٛز یاد چھِ، تِمو یاد واجنیو مرثیو منٛز بنہِ یہِ تہِ اکھ۔ اما یۄس ساروی کھۄتہٕ وُنہِ سمجھنٕے مرثی چھِ، شاید بنہِ یہِ سرس تام۔ پرنہٕ کہِ اعتبارٕ سارنٕے یاد، بحورن تہٕ اوزانن ہٕنٛدِ اعتبارٕ سٲرسٕے کٔشیٖرِ منٛز اتھ ہِشر۔ بعض مراسین چھُ علاقہٕ وٲرۍ وزنن منٛز 10 تہٕ 11 فرق، مگر یتھ مرثی چھُنہٕ تمہِ اعتبارٕ کِہیٖنۍ تہِ۔ مگر وُنہِ چھِ مےٚ وٲتۍ 42 ؤری مرثی پران۔ 42 ؤرین منٛز چھِ یتھ منٛز پانٛژھ یا شےٚ پڑاو، اگر یقیناً بوٗزِو، تِم شےٚ پڑاو چھِ مےٚ وُنہِ 42 ؤرین۔ یہِ نہٕ کہِ مےٚ تَمہِ دۄہ مرثی یاد کٔرمٕژ تہٕ یِتھَے پٲٹھۍ سُہ آسہِ نہٕ کانٛہہ ؤری، یَتھ ؤریَس منٛز نہٕ بہٕ مرثی پھِرَن چھُس دِوان، پَران نہٕ، پھِرَن دِوان۔ یعنی یَتھ وقتَس منٛز ییٚمہِ ساتہٕ نہٕ مرثیَن ہُنٛد تواتُر روٗد، محرم صفر گٔژھِتھ ییٚتٮ۪ن 2 دۄہ، 5 دۄہ منٛز فرصت چھِ یِوان، تَمہِ ساتہٕ ٲسۍ رٲژن منٛز یِمن پھِرَن دِوان۔ وُنہِ چھِ پانٛژھ یا ٲٹھ پڑاو نۄم یَتھ مےٚ مرثی سمجھن۔ تِم چھِم نہٕ وُنیُک تام نۄمن 42 ؤرین کُنہِ پٲٹھۍ پٔرمٕتۍ۔ یِم چھِ مےٚ پانس وُنہِ سمجھن۔ کینٛہن سمجھمٕژ چھِ، تِم شیر کران۔ وۄنۍ سۄ سٲرٕے ہن نہٕ۔ اگر حمد و نعت و مدح، یَتھ مرثی چھُ بیٛاکھ اکھ وصف۔ حمد چھُ ساروی کھۄتہٕ سخت آسان، پتہٕ چھُ تَمہِ کھۄتہٕ سہل پہن آسان نعت، تَمہِ کھۄتہٕ سہل چھُ منقبت آسان، پتہٕ چھُ درد آسان آسان۔ مگر یَتھ چھُ بیٛاکھ وصف، یَتھ چھُ حمد رژھا سہلٕے پہن، نعت چھُ اَمہِ کھۄتہٕ سخت، مدح چھُ تَمہِ کھۄتہٕ سخت تریٖن۔ تہٕ یِم پانٛژھ ٲٹھ پڑاو، یعنی وُنہِ چھُنہٕ تَتھ تار لگان، پٔتمِس تہٕ برٛونٛٹھمِس چھُنہٕ ہٮ۪کان تار دِتھ أمِس صاحبَن ووٚنمُت کینٛہہ۔ ولو اگر ییٚتٮ۪ن نزدیٖکٕے چھُ، سانہِ، اَسہِ چھُنہٕ نزدیٖک تہٕ دوٗر آسنُک کانٛہہ سوالٕے۔ وۄنۍ گوٚو نزدیٖک اعتبار چھُ، اعتبار بہٕ چھُس نہٕ، یہِ چھُ یِہُنٛد حق آسان کہِ مرثی نگار سُنٛد توتہِ ناو ہیوٚن، یہِ چھُ لٲزمی تہٕ وٲجبی ذاکرین پٮ۪ٹھ۔ وۄنۍ کران کیٛازِ چھِنہٕ تہٕ یہِ چھُ پرٛٮ۪تھ ذٲکرَس پَنٕنۍ پَنٕنۍ مصلحت یا پَنٕنۍ پَنٕنۍ سٹریٹجی یا پَنُن پَنُن ہدف۔ تہٕ لہذا یہِ مرثی چھِ ؤنۍمٕژ، دۄنوَے مرثی نگار چھِ ییٚتٮ۪ن سٲنِس قُربَس منٛز، ییٚتٮ۪ن اَپارِ کَنہِ چھِ، آسوٗدٕ نشیٖن چھِ، یعنی حکیٖم عبداللہ تہِ تہٕ مُنشی یوسف صٲب تہِ کمٕے دوٗر چھِ، لہذا اَسہِ چھُنہٕ دوٗر تہٕ نزدیٖکی اعتبار، ییٚتٮ۪ن چھا نیٚبرٕ کَنہِ۔ اگر زیادٕ دوٗر تہِ چھِنہٕ کینٛہہ، ییٚتٮ۪ن چھِ قُربتس منٛز، تیٚلہِ آسو أسۍ اَپٲرۍ مَتھان مانٛڈان پٔکۍمٕتۍ، یَپٲرۍ یِم مرثی نگار زٕ چھِ۔ تہٕ لہذا یِہِنٛدِ مغفرتہٕ باپتھ بیٚیہِ کربٹ کربٹ جنت آسنہٕ خٲطرٕ۔ یہِ چھِ اَمہِ مۄکھٕ کران، تۄہہِ چھو پتہ ییٚلہِ علماء چھِ وَنان، "رحم اللہ من قرأ الفاتحہ"، ییٚمہِ ساتہٕ یہِ وَنان چھِ، یہِ کیٛاہ گوٚو؟ یی ییٚمہِ ساتہٕ أسۍ پَرو، یہِ زٲنۍزیو نہٕ، أسۍ چھِ وَنان یِہِنٛدِ مغفرت باقٕے چیٖز، تَتھ چھُ زیادٕ فٲیدٕ اَسہِ، کم فٲیدٕ یِمن۔ سُہ کیٛاہ گوٚو؟ رحم اللہ، خۄدا کٔرِن رحم، من قرأ الفاتحہ، نۄم فاتحہ پَرن۔ تُہۍ چھِو پتہ علماء کیٛاہ چھِ وَنان؟ رحم کٔرِن خۄدا تِمن نۄم کم، نۄم فاتحہ۔ پتہٕ ییٚلہِ اَسہِ تہِ رحم کَرِ، مگر نیت چھِ، یہِ چھِ أسۍ کٲنٛسہِ خاص مٔیتہٕ سٕنٛدِ خٲطرٕ پَران۔ مگر گۄڈٕ چھِ دَپان، رحم گوٚژھ خۄدا کَرُن کَمَن؟ اَسی۔ ییٚلہِ أسۍ یِمَن یہِ ڈٲلۍ چھِ سوزان، گۄڈٕ چھِ اَسہِ یہِ ڈٲلۍ واتان۔ گۄڈٕ چھِ اَمہِ اعتبارٕ، دیٖنی اعتبارٕ ڈٲلۍ اَسہِ واتان۔ کیٛازِ اَسہِ کوٚر نہ، گۄڈٕ چھِ اَمیُک مُستحق أسۍ، پَتہٕ چھِ اَدٕ اَمیُک مُستحق بَنان کَم؟ یِم۔ تہٕ لہذا یِمَن ہٕنٛدِ آسوٗدٕ آسنہٕ خٲطرٕ، رحمت و مغفرت آسنہٕ باپتھ، بیٚیہِ کربٹ کربٹ جنت آسنہٕ خٲطرٕ، بیٚیہِ تمام مومنیٖن و مومنات، مسلمیٖن و مسلمات، نۄمو یہِ مرثی پٔر یا پرنٲوٕکھ یا بوٗزُکھ یا بوزنٲوٕکھ، تِمن سارنٕے ہٕنٛدِ رحمت و مغفرت باپتھ، بیٚیہِ نۄمن ایامن منٛز، حالاتِ حاضرن منٛز یا یتھ عصرِ حاضرس منٛز موجود چھِ دوستدارانِ اہلِ بیت طاہرین، خواہ تِم مجالسن ہٕنٛدِس صوٗرتس منٛز چھِ، خواہ تِم جلسن کٮ۪ن تہٕ جلوٗس کٮ۪ن ہٕنٛدٮ۪ن صوٗرتن منٛز چھِ، خواہ عتباتِ عالیاتن کُن رُخ کٔرِتھ روان دوان چھِ، یا تورٕ کنہِ مراجعت کران چھِ، یا گرن منٛز وٕنکیٚنس موجود چھِ، تِہنٛدِ صحت و سلامتی باپتھ بآوازِ بلند صلوات۔ لہذا یہِ صلوات تۄہہِ ما گژھِ اَمیُک وُسعت کم پہن؟ مےٚ ووٚن مومنیٖن مومنات، مسلمیٖن مسلمات، نۄم روان دوان چھِ، نۄم گرن منٛز آسوٗدٕ چھِ، لہذا یِن اتھ منٛز تِم سٲری مسلمان، نۄم مسلمان محبت اہلِ بیت طاہرین تھاوان چھِ، تِم شکلہِ اعتبار، فرقہٕ اعتبار، سمٲجی اعتبار کِتھٮ۪ن دٲیرن منٛز چھِ۔ سمٲجی اعتبار کتٮ۪ن چھُ روزان، کِتھٮ۪ن حالاتن منٛز، کِتھٮ۪ن جغرافین منٛز چھُ روزان، مگر تِمن سارنٕے ہٕنٛدِ خٲطرٕ نۄمن ہٕنٛدٮ۪ن سیٖنن منٛز محفوٗظ چھُ کُس خزیٖنہٕ؟ محبتُک خزیٖنہٕ۔ کمن ہٕنٛدِ محبتُک خزیٖنہٕ؟ محمد و آلِ محمدن ہٕنٛدِ، تِہنٛدِ سارنٕے ہٕنٛدِ صحت تہٕ سلامتی باپتھ بیٚیہِ بارِ دیٖگر بآوازِ بلند صلوات۔ ذرا گژھِ تۄہہِ توجہ، بہٕ چھُس کمٕے تتھ اعتبار کھوژان، سُے یوت چھُنہٕ مےٚ ترتیٖب، نہ چھُس بہٕ یژھان سۄ ترتیٖب تھاوٕنۍ۔ مثلاً اتھ چھِ پنٕنۍ ترتیٖب آسان۔ ییٚتٮ۪ن گوٚو فکر کرنٕچ ترتیٖب، بیٚیہِ جایہِ گوٚو وۄلسنٕچ ترتیٖب، بیٚیہِ گوٚو مظاہرٕچ ترتیٖب، پتہٕ گوٚو بُکہٕچ ترتیٖب۔ مگر بہٕ چھُس نہٕ عمداً یژھان سۄ ترتیٖب پرٛاوٕنۍ پانس پٮ۪ٹھ، کیازِ سۄ ترتیٖب چھِ مرثی رٔٹتھٕے۔ بہٕ چھُس کُنہِ ساتہٕ یژھان اورٕ یورٕ تہِ گژھُن، کیازِ یہِ چھُنہٕ ضروٗری، یہِ چھُ سماجس منٛزٕے یوت نہٕ، یہِ چھُ دیٖنی اعتبار تہِ۔ تہٕ وۄنۍ وَننہٕ ییٚتٮ۪ن یَتھ منٛز چھِ عرفانٕکۍ زٕ ترٛےٚ پڑاو چھِ یِوان۔ عٲرِف آسنہٕ خٲطرٕ نہ چھُ لٲزمی زیادٕ پوٚرمُت آسُن، نہ چھُ زیادٕ، یہِ ہسا یہِ، زیادٕ دٲنِشوَر آسُن۔ عرفان چھُ اَکھ منزل مقامہ اَکھ، تَتھ منٛز یِم عٲرِف ثٲبِت چھِ سَپٕدمٕتۍ، تِم چھِنہٕ ضروٗری کینٛہہ، اگر تِم علماء تہِ چھِ آسان، بعض اوقات مجتہدیٖن تہِ آسان، بعض اوقات چھِ اَن پَڑھ تہِ آسان۔ لہذا یِہوٚے اوت سبجکٹ چھُ سُہ، ییٚتہِ عملٕے عمل تہٕ بیٚیہِ ہدف چھُ مُقرر آسان، بیٚیہِ تَتھ کُن شعوٗر، سۄ شعوٗر ہیٚکہِ کٲنٛسہِ تہِ ٲسِتھ۔ لہذا تِم منازل پرٛاونہٕ خٲطرٕ تۄہہِ گژھِ یقیٖن گژھُن یِمَن مجالسن ہُنٛد، یوٗت یقیٖن آسہِ، اَکھ گوٚو یوٗں ہی اٹینڈنس خٲطرٕ یُن، حٲضری خٲطرٕ یُن، تَتھ تہِ چھُ اَکھ پَنُن مقام اَکھ، تَتھ تہِ چھُ پَنُن، یہِ تہٕ تُہۍ دٔپِو سُہ تہِ چھُ ضایع، نۄم حٲضری خٲطرٕ آسان یِوان، نہ تِہُنٛد تہِ چھُنہٕ رایگان گژھان کینٛہہ، مگر نۄم ارادتاً، وِد اِنٹینشن آسان یِوان، ارادتاً خاص اَکھ ارادٕ چھُکھ، یِہوٚے درٛاو مجلس خٲطرٕ۔ تَمہِ خٲطرٕ تُہٕنٛدِس دربارَس منٛز یہِ اَکھ چیٖز، یہِ اَکھ واقعہ، یُس زَن تمام ایرٲنی دُنیاہَس منٛز مشہوٗر و معروٗف چھُ، علامہ کوثری۔ یعنی اُہُنٛد شیڈوٗل چھُ یِمن ایامن محرمس صفرس آسان، أمِس چھِ زیادٕ کھۄتہٕ زیادٕ، أمِس مُتعلق چھِ وَنان کہِ أمِس چھِ روٗدمٕتۍ یِمن دۄن رٮ۪تن چھِ أمِس روٗدمٕتۍ 3 گھنٹہٕ مُشکِلن شۄنٛگنہٕ باپتھ۔ باقٕے چھُ سورُے شیڈوٗل آسان تمام ایرانس منٛز یہِ گٔنٛڈِتھ کہِ أمِس کتٮ۪ن چھِ مجالس پرٕنۍ۔ تٔتھۍ مجلس ہٕنٛدِس أکِس حصس گوٚو بُتھِ یا 10 منٹ یا 15 منٹ، ییٚتٮ۪ن نماز چھُ، یہِ چھُ مجلس ہٕنٛدِسٕے اتھ سلسلس منٛز۔ باقٕے چھِ أمِس کُل 3 گھنٹہٕ آسان نۄمن 2 رٮ۪تن تہٕ 8 دۄہن منٛز، یِم چھِ آسان 3 گھنٹہٕ شۄنٛگنہٕ خٲطرٕ۔ یِہوٚے آو قُم پننِس محل، أمِس اوس پننیو محلہٕ والیو تہِ اَکہِ ساتہٕ، پنٕنۍ أمۍ سماجن تہِ اَکہِ ساتہٕ دعوت دِژمٕژ۔ یُتھُے یہِ تور ژاو تَتھ، اور تَتہِ اوس، یِمن چھُ ایرانُک سماج، یِمن چھِ پرٛٮ۪تھ محلن وحلن منٛز، وۄنۍ چھِ تَمہِ اعتبار یِم بَڑٕ سِولایزٕڈ سانہِ کھۄتہٕ بیٚیہِ واریاہ پیش رفت یِمن باقیو اعتبار، دیٖنی اعتبار، سمٲجی اعتبار، سونٛچنہٕ کہِ اعتبار، فِکرِ کہِ اعتبار، دٲنِشہِ کہِ اعتبار، صبر تحمل کہِ اعتبار، اکھ أکِس برداشت کرنہٕ کہِ اعتبار، مجلس منٛز بیٚہنہٕ کہِ اعتبار، یعنی ہر اعتبار چھِ تِم واریاہ برونٛٹھ اَسہِ نِش۔ ییٚلہِ یہِ پننِس محلس منٛز ژاو، اَتہِ آسہٕ محلس منٛز دۄن ترٛٮ۪ن جاین پارکہٕ، اَتہِ چھُ دستوٗر تِمن تَتہِ کٮ۪ن شُرٮ۪ن، لٔڑکہٕ أکِس پارکہِ منٛز بیٚہان اورٕ یورٕ، یِم لۄکٕٹۍ لۄکٕٹۍ لٔڑکہٕ، ییٚلہِ یِمن ویٖک اینڈس پٮ۪ٹھ چھُٹی چھِ آسان، برٛٮ۪سوارِ ہٕنٛدِس أڑِس دۄہس تہٕ بیٚیہِ جمعہ کِس فُل دۄہس، یِم یِمن پارکن منٛز بیٚہان، اَتہِ لۄکٕٹۍ لۄکٕٹۍ بچہِ ڈرامہ کران اورٕ یورٕ، تہٕ أکِس منٛز اَتہِ چھُنہٕ رلہٕ مِلہٕ مِکس چھُنہٕ کینٛہہ، بیٚیِس پارکہِ منٛز لۄکچہِ لۄکچہِ لٔڑکی۔ مگر یتھ نۄمن 2 رٮ۪تن چھُ تِمن تہِ دستوٗر بدلان۔ ؤریس گوٚو بدل دستوٗر، یتھ منٛز گوٚو ڈرامہٕے چھُ، مگر ڈرامہ چھُ کیٛاہ کران؟ بہتر فِکر۔ یُتھُے یہِ اپٲری کوثری درٛاو، یہِ اوس یہِ بٔچِیَن ہٕنٛز پارک۔ تِمو تہِ اوس بوٗزمُت، کُس تام علامہ کوثری چھُ، سُہ چھُ ییٚتہِ کُے، تہٕ مگر سُہ چھُ بوٚڑ عٲلِم، سُہ کَتہِ؟ یِم ٲسۍ اَتہِ اَپٲرۍ یَپٲرۍ کَران، یِم آیہِ، یُتھُے یہِ اورٕ اوس نیران، یِمو ییٚلہِ بوٗز، یِم سارے کورِ گٔے أمِس، 6 ؤرشہِ، 5 ؤرشہِ، 6 ؤرشہِ، یِم سارے کورِ گٔے أمِس بُتھِ۔ علامہ کوثری، علامہ کوثری ووٚتھُس شُرِس شُرِس، دوٚپُن، "کیٛاہ؟" دوٚپُس، "اَسہِ تہِ پَر مجلِس، اَسہِ تہِ دِ وعدٕ مجلِس پَرنہٕ خٲطرٕ۔" تٔمۍ دوٚپ، "مےٚ چھُنہٕ ٹایم آسان۔" دوٚپُس، "نہ، اَسہِ تہِ ییٚلہِ سانٮ۪ن بَچَن دیُتُتھ، اَسہِ کیٛازِ دِنہٕ؟ کیٛاہ سون گژھِ نا قبوٗل؟" دوٚپُن، "ہے، بِلکُل، حاشا کلا، نہ تی چھُ بہٕ۔" دوٚپُس، "نہ، اَسہِ تہِ دِ۔" أمۍ دیُت اَتھ سٲرسٕے پنٛنِس روسٹرَس نظر، دوٚپنَس، "اچھا، 8 دۄہہِ 10 دۄہہِ چھُ مےٚ یَپٲرۍ بیٚیہِ گُزران، مےٚ چھُ یَپٲرۍ گُزرُن بیٚیِس أکِس جایہِ۔ مگر بہٕ ہٮ۪کو، مےٚ وٕنۍ کٔرۍزیو۔" یعنی یِہوٚے گوٚژھ آسُن ذاکریٖنَن، خطیٖبَن ہٕنٛدِ زیٚوِ پٮ۪ٹھ گوٚژھ تۄہہِ اعتبار آسُن، مگر تۄہہِ چھُنہٕ وٕنہِ اعتبار۔ تَتھ چھُنہٕ تُہۍ وجہ، تَتھ چھِ وجہ أسۍ، تَتھ چھِ وجہ أسۍ۔ أسۍ چھِ ہَتَس دِوان وعدٕ، پَتہٕ چھِنہٕ دَہَن تہِ واتان۔ تَمہِ کِنۍ چھِ أسۍ بے اعتبار تۄہہِ برونٛٹھ کَنہِ۔ یعنی أسۍ چھِنہٕ وٕنہِ ہٮ۪کان اعتبار کٔرِتھ۔ میٲنِس بڑٕ بٕڈبب سٕنٛدِس زمانس منٛز ترٛووُکھ بالہٕ ہامہِ، تَتہِ اوس نہٕ کٔدل بنٲوِتھ کینٛہہ، گورمنٹن ترٛوو، تَمہِ دۄہ ٲس توتہِ تِژھ گورمنٹ، تِم ٲسۍ پانے علاقن گژھان۔ تَتہِ ترٛووُکھ شِشتٕر، تَتہِ ترٛووُکھ روٗڈ، تَتہِ ترٛووُکھ سیٖمنٹ، سُہ دِتُکھ دٲرِتھ تہٕ گٔے۔ پتہٕ ییٚلہِ 5-8 دۄہن چھُنہٕ کُنہِ کینٛہہ گژھان۔ مےٚ اوس بڑٕ بٕڈببا، سُہ اوس زیُٹھ تَتہِ، تَتہِ آسہِ باقٕے زِٹھۍ تہِ۔ دوٚپُس، "ہے، ییٚتہِ ہسا یِتھ پٲٹھۍ، یہِ کُس چھُ؟" تٔمۍ کوٚرُکھ پتہ، ہے، کٲنٛسہِ ما چھِ پتہ؟ دوٚپُکھ، "آ، سُہ زانون، سُہ ٹرٛکہِ وول ہسا اوس، ییٚمۍ ترٛوو، سُہ چھُ برٛینن روزان۔" تَمہِ دۄہ ٲسۍ گامَس منٛز زٕ سایکل۔ زٕ سایکل وٲلۍ کٔڑِکھ برٛین، "ژٕ گژھ سا برٛین، تُہۍ گٔژھِو برٛین، تٔمِس دٔپِو، یہِ کیٛاہ ترٛوو ژےٚ ییٚتٮ۪ن، ژےٚ کیٛاہ چھُے اَتھ کَرُن؟ تہٕ بیٚیہِ اگرے ییٚتٮ۪ن اورٕ یورٕ کینٛہہ گژھِ۔" تور ییٚلہِ برٛینہٕ کوٚرُکھ پَتہ، یہِ کٔمۍ سا ترٛوو پانہٕ، کٔمۍ تام دوٚپُکھ، "یہِ کیٛاہ چھُ یہِ ٹھیکہٕ دَر یا؟" ییٚلہِ تور ژاے، دوٚپہَس، "ہے، ژےٚ کیٛاہ تھوٚوُتھ نہٕ تَتہِ؟ تَتہِ گوٚژھ کانٛہہ چوٗکدَرا ووٗکدَرا تھاوُن، تَتہِ چھُ سیٖمَٹھ باقٕے چیٖز، سُہ چھُ تھوٚمُت کَتھ تام لَبہِ کُن چھَتَس کُن تہٕ باقٕے چھُس شِشتٕر تہِ تٔتی، اَتھ گوٚژھ نا کانٛہہ چوٗکدَرا ووٗکدَرا تھاوُن؟" نہ سا، تہِ چھِ أسۍ تھاوان، مگر شیعہ علاقن منٛز چھِنہٕ تھاوان۔ سُہ ٹھیکہٕ دار سُنٛد زُر گوٚژھ آز بالہٕ ہوم۔ تہٕ میٲنِس بُڈِبب سُنٛد یہِ زُر، أمۍ آسہِ راتھ کیُتھُے سورُے کوچہِ منٛزٕ اندر ژھُنمُت۔ تۄہہِ ترا فِکرِ؟ یہِ مۄکلیو اعتبار سانٮ۪ن سٮ۪لن۔ تۄہہِ ترا فِکرِ؟ تَمہِ دۄہ اوس سُہ اعتبار، تِم ٲسۍ نہٕ شیعہ علاقن منٛز کیٛاہ چوٗکدر تھاوان۔ آز گٔژھۍ تِم دۄہلی، دۄہلی ہاوکھ بہٕ لالٹیٖن۔ یعنی تُہُنٛد زُر ہایکھ لالٹیٖن۔ یہِ چھِ سانہِ زیٚوِ منٛز فرق گٔمٕژ۔ یُتھُے أمۍ دیُت نظر، دوٚپُن، "مگر مےٚ کٔرۍزیو نہٕ تَمہِ دۄہ تنگ طلب، بہٕ پَرو 10 مِنٹ۔ اگر اَتھ پٮ۪ٹھ وعدٕ چھُو، بیٚیہِ پَرو نہٕ بہٕ تقریٖر وقریٖر کینٛہہ، بہٕ پَرو اَکھ سلام۔" بَچہِ گٔے رٲضی، 10 دۄہہِ آو وعدٕ۔ ہُم گٔے کوثری تہٕ علامہ کوثری درٛاو، بَچو لٲج پرٛپریشن کَرٕنۍ۔ یِمن دَپیو گرِ وۄنۍ، یِمن امیٖرن ہٕنٛدۍ شُرۍ ٲسۍ باقٕے چیٖز، تِمو دوٚپُکھ، "أسۍ کَرو پانہٕ۔" دوٚپُکھ، "نہ، یہِ چھُ اَسہِ بَچَن کَرُن، اَسہِ چھُنہٕ تۄہہِ سۭتۍ کِہیٖنۍ۔" وۄنۍ کیٛاہ کوٚر تِمو؟ تِمو تھوٚو اَمہِ دٔہمہِ دۄہ خٲطرٕ، یۄس یۄس یہِ لٔڑکی ٲس، تِمو منٛجہِ پنٛنٮ۪ن ماجَن۔ یۄس موج ٹھیٖک ٹھاک خاصا امیٖر ٲس، دوٚپَس، "ژےٚ چھے زٕ ژادرٕ، اَکھ چھے ژےٚ پنٛنہِ وَلنہٕ خٲطرٕ، سُہ گوٚو لٲزمی، یہِ چھُ پردٕ، مگر اَکھ دِکھا وۄزُم۔" یہِ چھِ کوٗر وَنان ماجہِ، "اَکھ دِکھٕ مےٚ اَکہِ دۄہ خٲطرٕ وۄزُم۔" یِتھَے پٲٹھۍ سۄمبرایہِ بٔچِیو ژادرٕ، یِمو بنوو اَتھ شٲمِل۔ تۄہہِ ترا فِکرِ؟ بِگہٕ وارِ مالیو ماجو دوٚپُکھ، "أسۍ دِمو۔" دوٚپُکھ، "نہ، تیٚلہِ کیٛاہ؟ تیٚلہِ چھُنہٕ سانہِ نیازُک مقصدٕے۔" یِمو ساروٕے کورِ پھُٹرایہِ گرِ بِگہٕ وارِ۔ یِمو کوٚر اِنتظام قہوُک۔ پانے کوٚرُکھ۔ أمِس أنِکھ، علامہ کوثرس أنِکھ ٹاے چیر، یعنی دوٚپُکھ، اگرے بڑٮ۪ن ہٮ۪مو، تیٚلہِ روٗد نہٕ اَتھ مقصدٕے۔ ییٚمِس گرِ پانس بیٚہنہٕ خٲطرٕ لۄکٕٹ چیرا ٲس بٔچی، تٔمۍ أنۍ سۄے چیر۔ کمہِ خٲطرٕ؟ تتھ پٮ۪ٹھ پرِ علامہ کوثری۔ ییٚلہِ علامہ کوثری وعدس پٮ۪ٹھ آو، سُہ ژاو اتھ شٲمیان کِس، اتھ یِمن بٔچین ہٕنٛدۍ، اتہِ چھِ سارے بٔچی۔ تٔمۍ چھُنا وعدٕ کوٚرمُت، بہٕ پرٕ سلام۔ یُتھُے علامہ کوثری اتھ پٮ۪ٹھ بیوٗٹھ تہٕ أمۍ ووٚن، "السلام علیک یا ابا عبداللہ۔" أمِس ٲس پتہ، وۄنۍ کرٕ بہٕ اتھ تفسیٖر وفسیٖر، یہِ کیٛاہ گوٚو، باقٕے چیٖز۔ یِہُنٛد یہِ وَنُن تہٕ اورٕ رِیَکشَن گژھٕنۍ۔ أڑۍ چھِ کران واہ مظلوٗما، أڑۍ چھِ کران واہ ویلا، أڑۍ چھِ کران واہ بے کسا۔ علامہ کوثری گوٚو حٲران، سُہ چھُنہٕ، تٔمِس گوٚو اِمبیلنس۔ تٔمِس ہیٚژٕن کُرسی پٮ۪ٹھ بیلنس ڈَلٕنۍ، یِمن کٔمۍ ووٚن، یہِ کیٛاہ چیٖز چھُ؟ تٔمۍ ووٚن صرف کیٛاہ، "السلام علیک یا ابا عبداللہ۔" أسۍ ما ہٮ۪کو، اَسہِ گژھِ نہٕ اندازٕ۔ یُتھُے یِمو فریاد دِتھ تہٕ مٔشِتھ سلامہِ پتہٕ سلام پران، تہٕ اَتہِ چھُنہٕ شورٕ سۭتۍ یہِ بوزان کِہیٖنۍ۔ یہِ چھُ ہاوان، میٲنۍ سلام بوٗزتو، تورٕ چھُ گژھان صرف واہ مظلوٗم، واہ غریٖب، واہ بے کسا۔ وۄنۍ یِتھٕ تِتھٕ تہٕ أمۍ مۄکلٲے پنٕنۍ 10 مِنٹ کٔرِتھ۔ یُتھُے بس جلدی جلدی موٚنگُن دُعا، أمۍ ہیٚژو وۄتھُن، دوٚپُس، "نہ، اَسہِ چھِ تھٲومٕژ چاے۔ نہ حظ، یہِ چھو چیٚنۍ، قہوٕ چھُو چیوٚن۔" وۄنۍ یہِ بیوٗٹھ أتی تہٕ اوٚنہَس یِمنٕے ٹاے کپن منٛز۔ أمِس ژٲنٕکھ أکِس کَپَس منٛز۔ یُتھُے روٚٹ، أمۍ دوٚپ، "یِم چھِ سارے نابالغ کورِ، یِم چھِ 6 ؤرشی، 5 ؤرشی، 4 ؤرشی، یِمو منٛز چھِنہٕ بالغ کانٛہہ۔ خبر تٔجمٕژ آسہِ کانٛہہ، حلال حرامُک تمیٖز چھُکھا؟" أمۍ رٔٹ تہٕ اَکھتُے ووٚنُن، دوٚپنَکھ، "نہ، پھِرِو، پھِرِو سارنٕے۔" یِم لٲگِن اَتھ کُن۔ اَکہِ دۄیہِ لَٹہِ نیُن بٔلۍ پٲٹھۍ، چون نہٕ کِہیٖنۍ، یِتھ پٲٹھۍ کوٚرُن، یہِ کوٚرُن اورٕ یورٕ نا ایکٹنگ اَتھ أسۍ وَنان چھِ۔ یہِ کوٚرُن دۄیہِ ترٛےٚ رِتھ پٲٹھۍ کوٚرُن، یِم لَجہِ چاے پھِرنہِ، لۄکچہِ لۄکچہِ کورِ باقیَن، أمۍ ترٛوو یہِ ٹھیٖک پٲٹھۍ پردَس کُن تہٕ پَتہٕ کوٚرُن بیٚیہِ اَکہِ دۄیہِ لَٹہِ، دوٚپنَکھ، "ہسا مےٚ چھُ۔" درٛاو، یِمو دیُتُس یِمو بِگواریو منٛز کیٛاہ تام تہٕ یہِ تہِ دیُتُکھ۔ دَپیونَکھ، "نہ، ضروٗری چھُ، بہٕ دِمو تۄہی نظر۔" دوٚپُس، "نہ، اَسہِ چھُ نظر تھوٚمُت۔" درٛاو۔ کوثریَس چھِ پَنٕنۍ ہُمَے 3 گٲنٛٹہٕ۔ یُتھُے یہِ کَتھ تام ہوٹلَس منٛز اوسُس اِنتظام، یہِ ووت 2 بجے راتھ تہٕ یہِ شوٚنٛگ۔ وُچھ، ٹایٹ شیڈوٗل، جلدی شوٚنٛگ۔ یُتھُے شوٚنٛگ تہٕ أمۍ وُچھ خواب۔ خوابس منٛز فاطمہ۔ کوثری۔ أمِس آیہِ اما مادر کیٛاہ، کیٛاہ؟ کوثری چھِ اتھا تر دوٚپنَس، دوٚپنَس، مجلس کیٛاہ پوٚر؟ حٲران گوکھا، حٲران گوکھا، تِم کٔمۍ وَدنٲے، بہٕ اوسَے تٔتھۍ۔ ژےٚ ووٚنُتھ، "السلام علیکم یا ابا عبداللہ"، مےٚ ہسا کرٛٮ۪کھ نِکہِ۔ یِمن چھُ، یِم حظ چھِ شُرٮ۪ن ہُنٛد پاک دِل، تِمن گوٚو اثر۔ تِمو دِتِس کرٛٮ۪کہٕ، یہِ کرٛٮ۪کھ بہٕ اوسُس دِوان، سۄے ٲس یِم شُرۍ تہِ دِوان۔ ژٕ اوسُکھ نا حٲران، یِمن کٔمۍ ووٚن دَرد؟ یعنی أمِس گٔے ہِمت، وۄنۍ گوٚو خۄشنوٗد پان، دوٚپنَس، "مگر کوثری، بہٕ ہا چھَسے روشن۔" دوٚپنَس، "مادر کیٛاہ یہِ موٗد، جدا، جدا کیٛازِ، تۄہہِ کیٛازِ روشن؟" دوٚپنَس، "ہے ہسا چاے ٲس میٛٲنۍ۔" ہسا چاے ٲس میٛٲنۍ۔ ژٕ کیٛازِ چیٚیِتھ؟ دوستو، یِم لمحات، یِم لمحات، یہِ تہٕ سرسری۔ کُس دی ییٚتٮ۪ن فریاد؟ کَتھ ٲسۍ تُہۍ ٲسۍزیو وٕچھان وَنان کیٛاہ چھُ۔ بس جزاک اللہ۔ خدا واتنٲیِو بہٕ تہِ کمرس منٛز۔ ابتدا۔ انشاءاللہ ذاکرینن چھُ پرُن۔ تِم کرن تۄہہِ باغ و بہار۔ یہِ مرثی چھِ مرثین ہٕنٛدِس دُنیاہس منٛز ناو کہِ اعتبار تہِ چھِ یہِ بڑٕ مُشکِل۔ اتھ اگرے ناوٕے آسہِ ہے یی کیٛاہ، امیُک ناو چھُ آمُت تھاونہٕ نرگس، یُس زن أکِس پوشس، عام پوشس کٔشیٖرِ منٛز ناو چھُ۔ اگر یہِ تی ناو تہِ آسہِ ہے، یہِ اوس تیٚلہِ آسان۔ مگر یہِ چھُ امہِ اعتبارٕ کہِ یہِ چھُنہٕ بحیثیت ناوٕے یوت کینٛہہ، یہِ چھُ استعارہ، یتھ چھِ ونان میٹافر، میٹافر۔ یہِ چھُ استعارہ، یہِ استعارہ سرٕ کرُن، یہِ کُہُنٛد استعارہ چھُ؟ یہِ کٕہٕنٛدِ خٲطرٕ چھُ استعارہ؟ مثلاً یِتھ پٲٹھۍ علامہ اقبال چھُ ونان، "اے طائرِ لاہوتی، اس رزق سے موت اچھی۔" یہِ طائرِ لاہوتی، یہِ چھُ سیوٚد، یہِ چھُ واضح، یہِ کُہُنٛد استعارہ تہٕ یہِ کُہُنٛد میٹافر چھُ۔ یہِ چھُ أکِس اِنسان سُنٛد۔ مگر ییٚمۍ صاحبن چھُ تیوٗتاہ ؤلِتھ میٹافر تھوٚومُت، قیامت گُزران چھُ اوٚتتھ تام، اوٚتتھ تام واتان۔ وۄنۍ ژھۄٹوَے خٲطرٕ کہِ ییٚتٮ۪ن چھُنہٕ اکتسٲبی، ییٚتٮ۪ن چھُنہٕ مکتبی نوعیت، یعنی مدرسٕچ نوعیت چھَنہٕ ییٚتٮ۪ن رژھن رژھن منٛز، رژھن ہٕنٛدِ شاخو کِنۍ۔ وَلہٕ موٚٹ درٛوٚٹ پہم وَنو یُتھ اَمیُک خاص اکھ پیکر تہٕ تصور روزِ ہے سانٮ۪ن ذہنن منٛز۔ یہِ چھُنہٕ پوشُک ناو، یہِ چھُ پوش کہِ اعتبارٕ۔ مثلاً علامہ اقبالن تہِ چھُ یہِ استعارہ استعمال کوٚرمُت۔ استعمال، یہِ چھُ یوٚتتھ تام یِم شٲعر سمجھوکھ، یِم کِتھ پٲٹھۍ چھِ استعارہ یہِ استعمال کران۔ ہزاروں سال نرگس اپنی بے نوری پر روتی ہے، بڑی مشکل سے ہوتا ہے چمن میں دیدور پیدا۔ یہِ نرگس چھا عام نرگس؟ ہزاروں سال نرگس، یہِ چھنہٕ کانٛہہ نرگس۔ یہِ نرگس تہِ چھِ کٕہٕنٛدِ خٲطرٕ استعارہ، یہِ چھُ انسان۔ یہِ چھُ انسان سٕنٛدِ خٲطرٕ، نتہٕ چھُنہٕ کانٛہہ نرگس ونان۔ لہذا اگر ییٚتٮ۪ن نرگس چھُ، یعنی خوٗبصوٗرت، یتھ پٮ۪ٹھ خداوندِ تعالیٰ ہن فخر چھُ کوٚرمُت، احسن اللہ، فتبارک اللہ احسن الخالقین۔ ییٚلہِ یہِ خلق کوٚرُن، یہِ اشرف مخلوقات یہِ خلق کوٚرُن۔ أہنٛدِس خلقس پٮ۪ٹھ کوٚر رب العزتن پانس مُبارک۔ سُہ کۭژاہ مُبارک ذات چھِ، ییٚمۍ یہِ چیٖز پٲدٕ کوٚر، یعنی یوٗت حسیٖن۔ لہذا حسنہٕ کہِ اعتبار چھِ شٲعرو أمِس اِنسان سٕنٛدِ خٲطرٕ استعارٕ اوٚنمُت یا کُنہِ ساتہٕ سِمبل تہٕ علامت أنمٕژ۔ کُس؟ نرگس۔ کیازِ؟ نرگس چھِ پوشو منٛزٕ ساروی کھۄتہٕ، اگر نَے چھُ، مگر خوٗبصوٗرت تریٖن پوشو منٛز، یِم الگ یِن، اگر الگ یِن کڑنہٕ، تِہنٛز تعریٖف کم، سۄ چھِ ساروی کھۄتہٕ خوٗبصوٗرت تریٖن۔ تِمو خوٗبصوٗرت تریٖن پوشو منٛز چھِ اکھ نرگس۔ باقین کتھ کتھ سۭتۍ چھِ مشابہت، مگر یتھ چھِ مشابہت انسان سٕنٛدِس تتھ چیٖزس سۭتۍ، ییٚمہِ بغٲر تُہنٛز اگر خلق تہِ یی کرنہٕ، مگر تُہنٛد دُنیا چھُ تاریٖک روزان، سۄ گٔے أچھ۔ اگر انسانس سٲری جسمٕکۍ اعضا برابر آسن، خدا مہٕ کٔرِن أچھن گاش آسہِ نہٕ، یہِ یوٗتاہ حسیٖن دُنیا تہِ چھُ تُہنٛدِ خٲطرٕ کیٛاہ گژھان؟ تاریٖک گژھان، گٹہٕ زوٚل چھُ گژھان تٔمِس دُنیاہس۔ وۄنۍ گٔے الگ کتھ، پتہٕ گوٚو عرفٲنی دُنیا۔ عرفٲنی دُنیاہس منٛز چھُنہٕ ظٲہری أچھ ہُنٛد گاش ضروٗرت، سُہ چھُ اکھ سبجکٹ اکھ، سُہ گوٚژھ کُنہِ ساتہٕ یُن۔ تہٕ عرفان یۄس مرثی خاص اکھ چھِ، یۄس پرنہٕ یِوان چھِ، یہِ گوٚژھ سۄے پیٚنۍ پرٕنۍ تہٕ تتھ منٛز ونو امیُک شاخ کِتھ پٲٹھۍ۔ مثلاً، أکِس چھُ امام صادق علیہ الصلوۃ والسلام چھُ أکِس صحابیس ناو، ناو کیٛاہ چھُس؟ مگر تٔمِس کوٚرُن ناو، یِم چھِ امہِ معصومیٖنو ناو بعض صحابین ہٕنٛدۍ بدلٲومٕتۍ۔ مثلاً، أکِس ووٚن دُنیاہن، یہِ ہسا چھُ تمام سیٲسی دُنیاہن کوٚر کُنی کتھ، أکِس شخصس ووٚنُکھ، یہِ ہسا چھُ مجنوٗن، پاگل۔ اہلِ بیتو دیُت تٔمِس لقب، یہِ ہسا چھُ دانا۔ کس؟ بہلولس۔ ییٚمِس بہلولس تمام سیٲسی دُنیاہن دوٚپ، یہِ چھُ پاگل۔ ہُمو دوٚپ، یہِ چھُ، تِمو دیُتُس ایڈجیکٹِو، یہِ چھُ بہلولِ دانا۔ ابو بصیر، بصارتُک، أچھ گاشُک مول۔ وۄنۍ کوتاہ گاش تٔمِس؟ مگر سُے اوٚن، تٔمِس ناو محمد۔ أمِس چھُ امام صادقن ناو کوٚرمُت، ژٕ چھُکھ گاش والٮ۪ن ہُنٛد مول، بب۔ تٔمۍ ییٚلہِ آغس برونٛٹھ کنہِ اَکہِ دۄہ یہِ شِکوٕ کوٚر، اگر یِتھ پٲٹھۍ أسۍ مجالسن منٛز یِمو، کوثری ہُنٛد مزٕ، یہِ تھٲیِتھ مزٕ تہٕ یہِ، یِم چیٖز رٔٹِتھ۔ تٔمۍ ووٚن امام صادقس، یا ابا عبداللہ، میون مول موج لٔگیو، بہٕ تہِ وٕچھِ ہا یہِ رنگیٖن دُنیا۔ یہِ کس أمِس آسہِ نہٕ أنٛدرٕ خواہش، بہٕ تہِ وٕچھِ ہا یہِ رنگیٖن دُنیا۔ امامن ووٚنُس، ییٚلہِ یِمن أچھن گاش یی، یہِ مسلہٕ گژھِ یہِ پوٗرٕ۔ وتہِ یُتھُے پککھ، لچھِ بدٮ۪ن گۄنہن گژھکھ مرتکب۔ ییٚلہِ أسۍ یور آے، ییٚتہِ نیرو، لچھِ بدٮ۪ن گۄنہن چھِ۔ دٔچھُن وٕچھ، کھووُر وٕچھ، سُہ کُس چھُ؟ سُہ چھا سلطان المدارسُک دِلدار صٲب؟ سلطان المدارسس ییٚمۍ نیٖو بُنیاد چھِ ترٲومٕژ دِلدار صٲبن، گۄڈٕنیُک عالمِ دیٖن کُل ہندوستانس منٛز۔ ییٚمۍ تہِ تتھ بُنیاد ترٲو، گرٕ اوسُس 2 کِلومیٖٹر دوٗر۔ وۄنۍ وٕچھزیو، تُہۍ کتھ ونان عرفان تہٕ تُہۍ کتھ ونان گاش۔ گرِ نیرنہٕ وِزِ اوس آسہٕ سۭتۍ کنہِ پھٔلِس ٹھِل دِوان۔ ٹھِل دِوان، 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 یِم 2 کِلومیٖٹر طے کران تہٕ سلطان المدارس اژان۔ یہِ کنہِ پھوٚل تھاوان دیوار کِس تاکچس پٮ۪ٹھ۔ یُتھُے شامس 5 بجہِ گرِ نیران، یہِ کنہِ پھوٚل بیٚیہِ ترٛاوان سڑکہِ پٮ۪ٹھ، دِوان زیٖر زیٖر، کوٚتام واتان؟ لُکھ ٲسۍ دپان، یہِ چھُ طفلِ، یہِ چھُ طفلِ نادان۔ ژٕ وٕچھ عٲلمِ دیٖن عبا قبا لٲگِتھ وتہِ کتھ گِنٛدان۔ تٔمِس پرٛژھُکھ پتہٕ بڑیو بڑیو یِمو پننیو شاگردو، یہِ حض چھُنہٕ ٹھیٖک گژھان، تۄہہِ حض نِک نیم بازرس منٛز ونان۔ نہ حض، تِم ؤنۍتن کیٛاہ ونان، مگر تیُتھُے ما چھُس بد بد کِہیٖنۍ وٕچھان۔ ابو بصیرس ییٚلہِ امام صادقن یہِ ووٚن، ژےٚ کیٛاہ گژھی أچھ گاشہِ سۭتۍ؟ پتہٕ ہٮ۪ککھا تِمن چیٖزن مُقابلہٕ کٔرِتھ؟ دوٚپنس، آگہٕ بہٕ چھُس نہٕ تیوٗتاہ۔ دوٚپنس، تیٚلہِ چھُے بہتر یِہوٚے صوٗرت، ژےٚ چھُے نہٕ أچھن۔ ییٚلہِ رٲضی گوٚو، یہِ محمد گوٚو رٲضی۔ دوٚپنس، نہ حض، وۄنۍ چھُم نہٕ أچھن گاش ضوٚرتھ، تیٚلہِ چھُس بہٕ ٹھیٖک۔ امامن کوٚرُس ناو، ژٕ چھُکھ ابو بصیر، بصارت والٮ۪ن ہُنٛد۔ یتھ مجلسہِ منٛز اورٕ چھٔلِتھ یُن چھُ نامُمکِناتو منٛز، مگر ییٚتہِ چھِ چھٔلِتھ نیران، مگر پتہٕ نہٕ لارُن، سۄ چھِ کمال۔ پتہٕ نہٕ گرٕ تام کینٛہہ لارُن، سُہ چھُ کمال۔ اورٕ آو ییٖتن یُتھُے تیُتھُے، ییٚتہِ چھُس چھٔلِتھ نیرُن، مگر پتہٕ گوٚژھ گرٕ تام یہِ چھٔلِتھ چھٔکِتھ۔ بس، ییٚمۍ صاحبن کیٛاہ ووٚن، ییٚمِس صاحبس کیٛاہ غرض و غایت، یہِ چھُ خوٗبصوٗرت تریٖن یہِ استعارہ کٔمۍ سٕنٛدِ خٲطرٕ؟ اِنسان سٕنٛدِ خٲطرٕ۔ کیٛازِ اَتھ چھُس واٹھ کَتھ سۭتۍ؟ أچھ سۭتۍ۔ یہِ پوش چھُ مُشابہ کَتھ سۭتۍ؟ أچھ سۭتۍ۔ یہِ چھُ صبح شام زَن تہٕ وٕچھان آسان۔ اَتھ چھِ ساختٕے رب العزتن تھٲومٕژ، مگر اَمِچ تعریٖف وَنہٕ ژھۄٹہٕ وَے، ژھۄٹہٕ وَے وَنہٕ یُتھ۔ اگرچہِ یِمو ییٚتٮ۪ن نمو جوانو یہِ مجلس ییٚمہِ سنز کوٚر، اگرچہِ یِمو از رویہِ اعتبار، از رویہِ محبت مےٚ ووٚنُکھ، ژٕ پر واریاہس کالس، باقٕے پرن کمٕے کمٕے، مگر بہٕ نیرٕ نہٕ کِہیٖنۍ، یُس یِمو حد مےٚ دیُتمُت چھُ، بہٕ نیرٕ نہٕ تَمہِ اور۔ وۄنۍ وَنہٕ ہا بہٕ، مگر اَمہِ سۭتۍ چھُنہٕ گژھان، اَمہِ سۭتۍ گژھِ باقین ذاکریٖنن ہٕنٛز سٹیٹس تہِ گژھِ روزُن، کہِ مےٚ چھُ بیٚیہِ پانے ووٚنمُت کہِ بہٕ پَرٕ گۄڈٕ، کیٛازِ یِم ییٚمہِ ساتہٕ آے، مےٚ ٲسۍ نہٕ یِم رد کَرٕنۍ، نَتہٕ چھُس بہٕ یی کہِ بہٕ چھُس أکسٕے جایہِ پَران، مگر وۄنۍ بہرحال ییٚتٮ۪ن 5 بَجہِ، 4:30 وعدٕ چھُ تہٕ بہٕ گژھٕ توٚتَن تہِ واتُن، تَتٮ۪ن تہِ گژھِ نہٕ اورٕ یورٕ گژھُن کینٛہہ۔ مےٚ کوٚر یِمَن پانے استدعا کہِ تیٚلہِ پَرٕ بہٕ، ییٚلہِ مےٚ لٲزمی چھُ یُن تہٕ تیٚلہِ پَرٕ بٕے گۄڈٕ، یُتھ بہٕ پنٛنِس وعدَس پٮ۪ٹھ وٲتِتھ ہٮ۪کہٕ۔ بس تُہۍ بوٗزِو، ییٚمۍ صاحبَن یہِ سفر، یہِ کتہِ درٛاو؟ یہِ درٛاو علمِ طِبہٕ کِس تاریٖخس منٛز۔ علمِ طِبہٕ کِس تاریٖخس منٛز چھُ، یہِ چھُنہٕ باقین تاریٖخن منٛز کینٛہہ۔ پننِس پننِس سبجیکٹس چھِ پنٕنۍ پنٕنۍ ہسٹری، یُس زن علمِ طِبس یۄس پنٕنۍ ہسٹری چھِ، تِم چھِ ونان کہِ یوٗنانس منٛز ہسا حضرت عیسیٰ علیہ الصلوۃ والسلامس برونٛٹھ 550 ؤری اوس تتہِ اتھ یوٗنانس منٛز اکھ بادشاہ اکھ، تٔمِس اوس قۄدرتن، یہِ چھُس بہٕ بوزناوان برابر شُرۍ سٕنٛدۍ پٲٹھۍ تۄہہِ برونٛٹھ، یہِ جلدی گژھِ۔ تٔمِس اوس رب العزتن اکھ فرزند اکھ سوٗزمُت، سُہ اوسُس کُنُے، باقٕے کوٗر ٲسٕس نہٕ کانٛہہ، کُنُے فرزند۔ مگر تمہِ زمانہٕ کیو کٲہِنو اوس ووٚنمُت، گوٚو نجوٗمیو۔ تمہِ زمانہٕ کیو کاہِنو اوس تٔمِس ووٚنمُت کہِ یہِ شُر نہ سا ترٛٲوزِ نہٕ، یہِ فرزند ترٛٲوزِ نہٕ نٮ۪بر، أمِس پھرِ نظر، لہذا ترٛٲوزِ نہٕ یہِ نہ۔ یہِ چھُ کۭتہن کۭتہن آمُت وننہٕ۔ مہاتما بُدھنِس مٲلِس آو وننہٕ، تٔمِس تہِ ووٚن کٲہِنو نجوٗمیو، یہِ مہاتما بُدھ ترٛٲوزِ نہٕ نٮ۪بر، کیٛازِ یہِ روزی نہٕ پننِس دیٖنس پٮ۪ٹھ۔ تِہنٛز کتھ آسہٕ، کیٛازِ تِم آسہٕ ہُتہِ، یتھ گوٚو روک تھام کر، نتہٕ ٲسۍ جِنیات یِم زن ٲسۍ، یِم ٲسۍ یتھ سماعی دُنیاہس نِش واتان، یعنی ییٚتٮ۪ن بٔنِم یہِ آسمان چھُ، یِم ٲسۍ اوٚتن واتان، پتہٕ ٲسۍ ملٲیِل اعلیٰ ہس کن دِوان۔ تتہِ ٲسۍ کینٛہہ کتھٕ بوزان، تِم ٲسۍ یِمن تابع ییٚتہِ بۄنہٕ دُنیاہس منٛز ٲسۍ آسان، تِمن ٲسۍ ونان۔ یہِ گوٚو از رویہِ سُنی عقیدٕ تہٕ از رویہِ شیعہ عقیدٕ۔ یا گوٚو 12مہِ ربیع الاول، نتہٕ گوٚو 17مہِ ربیع الاول جِنیاتس اور کھسُن منع۔ تۄہہِ توٚر نہٕ فِکرِ کانٛہہ۔ 12 ربیع الاول یا 17 ربیع الاول، ییٚمہِ دۄہ ذاتِ بابرکت محمد رسول اللہ۔ یِمن لٔج اور بین، یہِ لوٚگ اَمی دۄہ۔ یہِ لٔج اَمی دۄہ بین، نتہٕ ٲسۍ یِم کتھٕ اورٕ کَنہِ کیٛاہ اَنان، مان ژٕ کانٛہہ کتھا اَنان تہٕ وَنان أمِس پننِس صاحبس۔ لہذا أمِس تہِ اوس، ییٚمہِ سٕنٛدِس مٲلِس تہِ اوس کاہِنو ووٚنمُت، أمِس دیٖزِ نہٕ نٮ۪بر نیرنہٕ، أمِس لگی پنٕنۍ نظر۔ ییٚتہِ اسلام مختلف خرافات مانان چھُنہٕ، زنگ مانان چھُنہٕ، ڈاڈٕ پرٛاہ تہٕ گاڈٕ پرٛاہ مانان چھُنہٕ۔ آ، جِنیات چھُ اکھ طاقت اکھ، تہٕ یہِ چھُ جِن تہٕ انسان، یِم چھِ زٕ طاقت رب العزتن یا زٕ صوٗرت یتھ دُنیاہس منٛز ترٛایمٕژ۔ اکھ چھِن ترٛٲومٕژ مرئی، بیٛاکھ غیر مرئی۔ اکھ چھِ اتھِ یِوان، بیٛاکھ چھِنہٕ اتھِ یِوان۔ تِمن چھِ أسۍ تہِ اتھِ یِوان، تِمن چھِ انسان تہِ اتھِ یِوان تہٕ پنٕنۍ ذات تہِ۔ اسہِ چھِنہٕ تِم اتھِ یِوان، مگر پنٕنۍ ذات چھِ اتھِ، یعنی تِم چھِ سانہِ کھۄتہٕ امہِ اعتبار۔ مگر علمہٕ کہِ اعتبار تہٕ طاقتہٕ کہِ اعتبار، ولو تِمن گوٚژھ یہِ طاقت آسُن، تِم گٔژھۍ سانہِ کھۄتہٕ طاقتور آسٕنۍ۔ مگر ییٚلہِ انسان پارسا تہٕ متبرک آسہِ، یقیناً چھِ تِم کمزور کٔمِس؟ انسانس کٔمِس برونٛٹھ کنہِ؟ یُس پارسا تہٕ متقی آسہِ، تٔمِس برونٛٹھ کنہِ چھِ تِم کمزور، تِم چھِ کم طاقت وٲلۍ، انسان چھُ زیادٕ طاقت وول۔ کیازِ انسانٕے چھُ اشرف المخلوقات، جِن چھُنہٕ اشرف المخلوقات۔ بس، أمِس شُرِس لٔج بین، أمِس ٲسۍ نہٕ دِوان نیرُن۔ مگر یُتھُے وۄنۍ یہِ ذرا بالغ والغ گوٚو، مول اوس کُنہِ ساتہٕ اورٕ یورٕ نیران تہٕ یہِ اوس یِمن، بادشاہ اوسُس مول، یہِ اوس یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن مُلٲزمن روب ترٛاوان، کیٛازِ مےٚ یوت کیٛازِ بین؟ ییٚلہِ سٲری نیران، مول نیران، باقٕے چیٖز نیران، ییٚلہِ تُہۍ نیران بازر، مےٚ کیٛازِ؟ یہِ اوس پتہٕ کُنہِ ساتہٕ اَتھ حُکمَس عدوٗلی کران مٲلِس پتہٕ۔ ییٚلہِ یہِ بازر اوس نیران، بازر اوس خانٕے گژھان۔ یعنی سورُے بازر اوس أمۍ سٕے وٕچھنہِ لگان، نیران نہٕ۔ تِم ٲسۍ بازرٕ کِنۍ پکان، یُتھُے أمِس پٮ۪ٹھ نظر پیٚیہِ، پکن وول اوس پکُن تھاوان أتی، دُکاندار اوس کارٕبار أتی تھاوان، وتہِ وٕچھن وول اوس ہوکُن نظر ڈالنہٕ بدلہٕ أمۍ سٕے پٮ۪ٹھ، یعنی سٲری ٲسۍ تھامہِ گژھان أمۍ سٕے وٕچھان۔ أمِس ٲسۍ أڑۍ شخص برونٛٹھ وَنان، "ہے جوانا، ژٕ کیٛاہ چھُکھ قۄدرتن بنوومُت؟" أمِس تہِ وۄلسیو دِل، دوٚپُن، "بہٕ کیٛاہ چھُس قۄدرتن بنوومُت؟" یہِ گوٚو جلدی، أمۍ بنوو اَکہِ دۄہ من، دوٚپُن، یُس ییٚتہِ أتھِنَس منٛز 2-3 فرسخ تالاب دوٗر چھُ اَتھ یوٗنانَس منٛز، بہٕ گژھے، بہٕ وٕچھے پَنٕنۍ، کیٛازِ وُنہِ اوس نہٕ چیٖنی مٲہِرو بازر شیٖشہٕ اوٚنمُت کینٛہہ، اَژِ ہے گرٕ تہٕ وٕچھِ ہے قدِ آدم شیٖشَس برونٛٹھ کَنہِ پَنٕنۍ شکل۔ وُنہِ اوس نہٕ دُنیاہَس منٛز شیٖشہٕ آمُت۔ أمۍ کیٛاہ دوٚپ؟ دوٚپُن، بہٕ وٕچھے قۄدرت کِسٕے شیٖشَس۔ تالابہ اوس 2 فرسخ، 3 فرسخ دوٗر، یہِ درٛاو اَکہِ دۄہ سحرسٕے یہِ وٕچھنہٕ خٲطرٕ، بہٕ وٕچھٕ پنٕنۍ شکل۔ ییٚلہِ یہِ توٚتَن ووت، آفتاب اوس کھوٚتمُت۔ یِم زٕژٕ آسہٕ آفتابس پٮ۪وان، یہِ قۄدرتُک شیٖشہٕ اوس اَمہِ ساتہٕ نپہٕ نپہٕ کران۔ ییٚلہِ یہِ اَتھ جھیٖلہٕ کِس بٔٹھِس پٮ۪ٹھ روٗد تہٕ أمۍ دوٚپ، "ہے، یِمن کیٛاہ ٲسۍ تعریٖف تگان کرٕنۍ؟ بٔے تَمہِ کھۄتہٕ بالا چھُس۔ لُکن ٲسیا تعریٖف تگان کرٕنۍ؟ میون یہِ زن یہِ جبیٖنُک یہِ ہسا یہِ مَس چھُ، یہِ زن یہِ مہتاب میانہِ جبیٖنُک چھُ، یہِ چھُ تَمہِ کھۄتہٕ بالا۔ یُس زن یہِ میٲنۍ بُمہٕ کمان چھِ، یہِ چھُ تَمہِ کھۄتہٕ بالا۔ یُس زن میون یہِ رُخسار چھُ، اَمیُک تھزرے چھُ تِہنٛدِ خیالن ہٕنٛدِ تھزرٕ کھۄتہٕ تہِ تھوٚد۔ یُس زن میون چاہہِ زنخدان چھُ، ہے، یہِ چھُ تِہنٛدِ اَمہِ آیڈیا کھۄتہٕ تہِ گہرٕ۔ یُس زن چاہہِ گب گب چھُ، سُے چھُ تَمہِ کھۄتہٕ ٹِوِنکل ٹِوِنکل کران، یُس زن تِم کران ٲسۍ مےٚ برونٛٹھ کنہِ۔" یعنی یہِ چھُ پننِس پانس تعریٖف کران، مگر پنٕنۍ صوٗرت چھُ وٕچھان۔ یہِ گوٚو یوٗتاہ مُسلسل وٕچھان، أمِس لٔج پنٕنی۔ یہِ پیوٚو أتھۍ بٔٹھِس پٮ۪ٹھ۔ کیٛازِ قرآنن چھُ یہِ اکھ لفظ ؤنِتھ اَمیُک تصدیٖق کوٚرمُت کہِ أچھ چھِ لگان، عین، أچھ چھِ لگان۔ یِہوٚے اگر تۄہہِ کُنہِ ساتہٕ آسہِ اورٕ یورٕ گژھان، تُہۍ چھِو کربلا کِس تَتھ پَنُن تعبیٖر دِوان۔ مےٚ چھُ یی پوٚرمُت کہِ ییٚلہِ حضرت قاسمَس آو یُتھُے سحر درٛاو، تُہۍ کیٛاہ لٲگِو سحرَس پَنٕنۍ علوم؟ مےٚ چھُ اُستادَن نِش تہِ تہٕ یی کِتابہِ منٛز تہِ پوٚرمُت کہِ اِمامَس آو وَننہٕ، اگر نَے باقیَن سحر ترٛووُتھ، أمِس کیٛازِ ترٛووُتھ سحر؟ دوٚپُکھ، یہِ چھُ تیوٗتاہ خوٗبصوٗرت، دَپان چھُس، أمِس گژھم نہٕ نظر۔ جنگس تہِ چھُس نیران، مگر ییٚلہِ یہِ کھسہِ، ییٚلہِ یہِ کھسان چھُ، یہِ چھُ شاہوار باسان، شاہ سوار باسان۔ اَوَے ترٛوومَس بُتھِ سحر، أہٕنٛز بُتھ گوٚژھُکھ نہٕ پوٗرٕ اَتھِ یُن کِہیٖنۍ۔ یہِ چھُ آفتاب، یہِ چھُ منٛدچھاوان آفتابَس سۭتۍ، اَوَے گٔژھٕم نہٕ أمِس نظر لَگٕنۍ۔ بس أمۍ شخصن کوٚر، اَوَے چھُ أکۍ شٲعرن یہِ پیوٚو منٛزَے یاد۔ یوٚتانۍ گُرِس پٮ۪ٹھ اوس، تٔمۍ چھِ منظر کشی کٔرمٕژ۔ حضرت قاسم درٛاو، سحر ترٛوونَس تہٕ ہیوٚتُن ہوکُن نیرُن جنگس منٛز۔ دوٚپُن، یوٚتانۍ گُرِس پٮ۪ٹھ اوس، قٲسِم اوس۔ قٲسِم گوٚو یُس زَن پین کیٛاہ کَرِ؟ تقسیٖم۔ یوٚتانۍ گُرِس پٮ۪ٹھ اوس، قٲسِم اوس۔ ییٚلہِ گُرِ وٮ۪سرو، تقسیٖم اوس۔ یوٚتانۍ گُرِس پٮ۪ٹھ اوس، قٲسِم اوس۔ یُس سُہ یِوان، تٔمۍ سۭتۍ تقسیٖم کران۔ ییٚلہِ گُرِ وٮ۪سرو، تقسیٖم اوس۔ خداوند واتان ییٚلہِ کُنہِ غمس منٛز، یِم چھِ وِزِ یِوان، یِم چھِ وِزِ یِوان، ییٚتٮ۪ن باسان چھِ اہلِ درد چھِ کتہِ تام جمع گٔمٕتۍ، یِمن زیٖنہِ ہُنٛد ضوٚرتھ۔ تُہۍ چھِو کُنہِ ساتہٕ دَپان، اَوَے چھُس بہٕ چھُس یژھان یِم چیٖز ہٮ۪کہٕ بہٕ سٲری دردس منٛز جمع کٔرِتھ۔ وۄنۍ کَمہِ خٲطرٕ؟ کَمہِ خوفہٕ؟ سُہ گوٚژھ کینٛہہ خوف آسُن، مےٚ چھُنہٕ سُہ خوفا کینٛہہ۔ کیٛازِ؟ دردٕ خٲطرٕ چھُنہٕ لٲزمی تُہۍ کَتٮ۪ن گٔژھِو، تُہۍ کَتٮ۪ن گٔژھِو سیراب، یہِ چھُنہٕ ضروٗری کینٛہہ، گٔژھِوا گۄڈٕ کِنہٕ پوٚتُس، یہِ چھُنہٕ لٲزمی۔ یِتھ پٲٹھۍ اَمہِ خٲطرٕ چھُنہٕ زیٖٹھ ضروٗرت وَنُن تہِ نہٕ۔ امام رضا ژاو پننِس بابہٕ صٲبنِس حُجرس منٛز، یعنی امام موسیٰ کاظم سٕنٛدِس حُجرس منٛز۔ یہِ چھُ 5 وُہُر یا 6 وُہُر۔ بیوٗٹھ زانو تہہ کٔرِتھ، یِتھ پٲٹھۍ عطایات یا یَتھ وَنان تشدُد کِس حالتس منٛز بیوٗٹھ پننِس بابہٕ صٲبس برونٛٹھ کنہِ۔ أتھۍ منٛز ژٔجِس وَدَن ددرایہِ۔ یا بُنَیَّ گوٚبرا، ژٕ کیٛاہ سا وَدان؟ دوٚپُس، بابا، تۄہہِ چھو قمیٖض ؤژھمٕژ ییٚمہِ ہلہِ پٮ۪ٹھٕ تھوٚد۔ دوٚپُس، اَدٕ ژےٚ کیٛازِ ووٚنُتھ؟ دوٚپنَس، قمیٖض چھو ییٚتٮ۪ن، تۄہہِ چھو تَن گٔمٕژ نٔنۍ۔ دوٚپنَس، اَدٕ ژےٚ کیٛازِ ووٚنُتھ؟ دوٚپنَس، مےٚ پیٚیہِ یاد بٔج دۄد فاطمہ۔ أمِس اوس لٲزمی درد گۄڈٕ۔ دوٚپنَس، بابا، بابا، مےٚ ہسا پیٚیہِ یاد بٔج دۄد فاطمہ۔ یُتھُے امام رضا ہن کوٚر ہورٕ وَنان، امام موسیٰ کاظم تہِ زار۔ لہذا شاداب ٲسِن، شاداب ٲسِن اَسہِ یِم أچھ اَتہِ کران۔ مرنُک دۄہ یُتھُے یہِ تَتٮ۪ن گوٚو، وۄنۍ تَتٮ۪ن کینٛہہ پَنٕنۍ کیٛاہ رسم ٲسۍ تِم کران، ؤزیٖر أمیٖر ٲسۍ، مگر أمۍ ییٚتٮ۪ن یہِ پَنُن قداوار اوس اَتھ جیٖلہٕ کِس بٔٹھِس پٮ۪ٹھ وٕچھمُت، تٔتی وٕچھ أمۍ پوشہِ۔ أمۍ أنۍ تَمہِ زمانٕکۍ سٲری باٹنِسٹ، ماہرِ نباتیات، دوٚپنکھ، یُتھ پوش چھا یوٗنانَس منٛز؟ تِمو دوٚپُس، حاشا۔ سٲنِس دٲنِستَس منٛز چھُنہٕ آز تام یُتھ پوشٕے کُنہِ جایہِ۔ دوٚپنکھ، یہِ کٔرِو تیٚلہِ پرٛزرو، یہِ تھٲیزیو محفوٗظ، یہِ گژھِ نہٕ اورٕ یورٕ گژھُن۔ یہِ پھٔہلٲیِو سٲرسٕے یوٗنانَس منٛز۔ 2 یا 3 ؤرِین منٛز آو یہِ پوش سٲرسٕے یوٗنانَس منٛز۔ مٲہِرو کیٛاہ تھوٚو اَتھ ناو؟ أمِس جوانَس اوس ناو نارسِسَس۔ اَتھ پوشَس تہِ تھوٚو وۄنۍ ناو نارسِسَس۔ غالباً چھُ یہِ موضوع تُلمُت، مگر سُہ گوٚژھ وقتا آسُن۔ سب کہاں کچھ لالہ و گل میں نمایاں ہو گئی، خاک میں کیا صورتیں ہوں گی کہ پنہاں ہو گئی۔ یہِ چھُ بدلا دفتر اور گژھان۔ بس یُتھُے عربن گوٚو دوستانہٕ تعلقات کتھ یوٗنانس سۭتۍ، تِمو وُچھ یوٗنانس منٛز سُہ پوش یُس نہٕ عربس منٛز اوس۔ تِمو واتنوو یہِ پوش کوٚت؟ عرب۔ ییٚتہِ چھُس ناو نارسِسس۔ تِمو تھووُس پنُن معرب ناو، عربی ناو۔ تِمو تھووُس ناو نرجس۔ ییٚلہِ اہلِ فارسن عربس سۭتۍ تعلقات ٹھیٖک گٔے، تِمو وُچھ عربس منٛز سُہ پوشا یُس نہٕ کتہِ فارسس منٛز چھُ۔ تِمو واتنوو یہِ پوش فارسس منٛز، تِمو تھووُس فارسس منٛز ناو نرگس۔ وَلہٕ، وَلہٕ، یُتھ نہٕ اورٕ یورٕ گوٚو اَتھ۔ یِتھَے پیٖنٛتہِ سۭتۍ گوٚو۔ وَلہٕ حظ، یِم حظ یِن، یَلہٕ حظ، یِم حظ یِن۔ اَتٮ۪ن مٔنٛگِو تِمَن برونٛٹھ کُن پَکُن۔ یُتھُے اورٕ کانٛہہ شخص آسہِ، تٔمِس دروازَس منٛز روٗزتو کانٛہہ مُنتظِم، تٔمِس دٔپِو، "برونٛٹھ حظ نیٖرزِ۔" بس، باقٕے چھُنہٕ خلل کرُن۔ امام زمان علیہ السلام، بلند اکھ صلوات۔ وَلہٕ نارسِسس ترٛاوو، أسۍ رَٹو صرف نرجس و نرگس۔ گۄڈٕنِچی مجلس ہٕنٛز یِژٕے وۄنۍ کٲم، کینٛہہ قلیٖل زمانہٕ یی پرنہٕ، 10، 20 منٹ یا 15 منٹ، تِم پرو کٕہٕنٛدِس صدارتس تحت؟ نرجس کِس صدارتس تحت۔ یہِ نرجس کُس گوٚو؟ یہِ نرجس کیٛازِ چھُ أہٕنٛدِس صدارتس؟ کیٛازِ کُلِ عالمس چھِ یہِ سٲری، خصوصاً دوستدارانِ اہلِ بیت طاہرین چھِ واقف کار کہِ تِمن چھِ واقف، تِمن ہٕنٛدٮ۪ن اذہانن منٛز چھُ محفوٗظ، تِمن ہٕنٛدٮ۪ن قلوٗبن منٛز چھُ محفوٗظ۔ یہِ نرجس کیٛاہ چھُ؟ یہِ نرجس چھُ ناو۔ یہِ کس چھُ ناو؟ یہِ چھُ مادرِ گرامی۔ کٔمِس؟ امام زمانہ عجل اللہ تعالیٰ فرجہ الشریف صلی اللہ علیہ۔ بدن چھُس وٕنکیٚنس بہٕ ییٚتٮ۪ن کتھ کران۔ ییٚمہِ مجلس ہٕنٛدِ طرفہٕ چھُس بہٕ کتھ کران، أسۍ کرو تِمن استدعا، ییٚمہِ مجلس ہٕنٛز کٔرۍتو صدارت قبوٗل۔ انشاءاللہ آسہِ تِمو صدارت کٔرمٕژ قبوٗل۔ بس آمادٕ روٗزِو تُہۍ، آمادٕ، آمادٕ روٗزِو۔ پتہٕ کروس دس بست عرض، دپوس، یُتھُے حظ یہِ گۄڈٕنیُک نشست مۄکلہِ، پتہٕ حظ ؤسۍزیو تُہۍ امہِ صدارتہٕ کِس امہِ مسند پٮ۪ٹھٕ بۄن۔ تٔمِس ما گژھِ ملال، سُہ دپہِ، یہِ کِژھ صدارت چھِ، بٕے زن کرٕ ہا دۄنوٕنی نشستن۔ نہ، أسۍ دپوس، پتہٕ حظ اژِ مجلس منٛز نرگس۔ سۄ پرٛژھِ، یہِ نرگس کُس چھِ؟ أسۍ دپوس، یہِ گٔے نرگسے کربلا۔ سُہ دپہِ، نرگسے کربلا کۄس گٔے؟ دپوس، پتہٕ حظ اژِ مجلس منٛز زینبے۔ أسۍ چھِ بۄن وسان، پتہٕ کرِ صدارت کۄس؟ زینبے کبریٰ سلام اللہ علیہا۔ انشاءاللہ، انشاءاللہ۔ وَلہٕ ییٚمۍ صاحبن ووٚن نرگس کِس اتھ ماحولس منٛز کۄس کتھا ؤنِن تہٕ انشاءاللہ أڑِس گنٹس منٛز واتناو بہٕ مۄکھٕ سان۔ ییٚمۍ ووٚن اتھ امہِ کِس یہِ سورُے پیکر ہٮ۪تھ، یعنی یہِ کوٚر مےٚ اکھ مصرٕ تُہنٛدِس خدمتس منٛز عنوان، نہ کہِ مےٚ لوگ وُنہِ مرثی۔ ییٚمہِ عنوان کہِ اعتبار گژھٕ بہٕ دوٗر أکِس پڑاوس تام، تتٮ۪ن وٕچھو یہِ کیٛاہ کیٛاہ رلہِ تتھ سۭتۍ۔ بس سفر ووت اَن تہٕ أسۍ پرو زٕ یا ژور مصرٕ، بس تیُتُے آسہِ۔ کیٛاہ ییٚمۍ صاحبن کیٛاہ چھُ مدحہٕ کِس مدحہٕ کِس سرنامس پٮ۪ٹھ پِلر۔ بس تمہِ پِلرٕ پٮ۪ٹھ ترٛاوو سٲرسٕے یتھ حمدس، نعتس نظر۔ بس یُتُے کرو وٕنکٮ۪ن سفر۔ مرثی پٮ۪ٹھ ترٛاوو نہٕ نظر، بلکہِ پیٚٹھۍ پیٚٹھۍ دِموس نظر تہٕ پتہٕ وٕچھو کوٚت گژھو۔ یوٚتام سپنہِ سر میون خاک کاسا تہٕ کرنہٕ۔ یوٚتام سپنہِ سر میون خاک تہٕ کرنہٕ۔ اگر نیٚبرٕ کنہِ چھُ بوزان آسہِ، سبحان اللہ، ووٚنمُت کیٛاہ چھُ؟ یوسف صٲبن ووٚنمُت کیٛاہ چھُ؟ آز آسہِ ییٚمِس نادانس کَن دِوان، مگر یہِ چھُ ییٚتھۍ مجلسِ شرف، ییٚتہِ چھِ دانا پتھر آسان، نادان چھِ استاد آسان۔ یہِ چھِ ییٚتھۍ مجلسِ شرف۔ باقین مجلسن منٛز گژھن آسٕنۍ دانا استاد، نادان گژھن پتھر آسٕنۍ۔ مگر یتھ مجلس چھُ کیٛاہ تام شرفا بخشمُت، نتہٕ چھِ دۄنوَے جعفر۔ یُس جعفر چھُ عصمتُک منصبدار، یُس جعفر چھُ کُلِ عالمُک امام، یتھ سورہ یاسین ونان چھِ امام مبین، سُہ چھُ پٔتھرٕ کنہِ، مگر نادان، اورٕ یورٕ، یُتھُے تیُتھُے، ییٚمِس ونان چھِ افان، سُہ جعفر استاد، ہُہ جعفر بِہِتھ۔ امام جعفر صادق مجلس منٛز پتھر، جعفر افان ممبرس پٮ۪ٹھ۔ یہِ چھِ ییٚتھۍ مجلس۔ گوٚو آسُن گژھِ، بۄنہٕ کنہِ گژھِ آسُن کٲرۍ گر، بۄنہٕ کنہِ گژھِ آسُن امام، ییٚمہِ سٕنٛدِس امام سٕنٛدِس اشارس پٮ۪ٹھ۔ یقیناً اگر نہٕ آز سٲنۍ امامن ہٕنٛدِس اشارس پٮ۪ٹھ یا نٲیِب امام سٕنٛدِس اشارن پٮ۪ٹھ یِم مجالسن ہُنٛد ترتیٖب یتھ آرائش چھِ ونان، اگر سۄ آرائش پیرائش بدل پیکرس منٛز گٔے، یقیناً چھنہٕ تیٚلہِ درست کینٛہہ۔ یہِ گژھِ ضروٗر امام سٕنٛدِس آرائش تہٕ پیرائشہِ منٛز یِم مجلسن ہٕنٛز صوٗرت گژھنہِ۔ کیازِ رہبر معظم تہنٛدِ سلامتی خٲطرٕ بلند آواز صلوات۔ مجلسن ہٕنٛدۍ گژھن آسٕنۍ خطیبن یا عٲلمن ترٛےٚ ہدف۔ یا گژھن کیٛاہ؟ یۄس زن شناسائی چھِ، خۄداے سٕنٛز شناسائی، یا گژھِ تتھ شناسائی منٛز مجلسہِ سۭتۍ ہُرٮ۪ر گژھُن، نتہٕ گژھِ محبت اہلِ بیتس ہُرٮ۪ر گژھُن، نتہٕ گژھن نۄم تہِ تحریفات آسن، تِمن تحریفاتن ہُنٛد گرد گژھِ اذہانو پٮ۪ٹھٕ دوٗر گژھُن۔ یِم ترٛےٚ ہدف گژھن آسٕنۍ یقیناً۔ وۄنۍ ییٚمۍ صاحبن یُس بوزان چھُ آز ییٚمِس نادان سٕنٛز کتھ، یہِ کِتھ پٲٹھۍ، یعنی یِمو دۄیو منٛز اوس بالخصوص یوسف صٲب ذرا ییٚمہِ اقتصٲدی تہٕ سمٲجی اعتبارٕ، یعنی کھاتا پیتا گران اوس، مگر امیر اوس نہٕ کینٛہہ۔ تتھ زمانس منٛز ٲسۍ دوستو لگان 30 یا 50 رۄپیہِ، ییٚمہِ زمانہٕ یہِ تڑپان اوس کمو خٲطرٕ؟ 50 رۄپیو خٲطرٕ۔ 1932 منٛز چھُ مےٚ بڑٕ بٕڈببن 50 رۄپیہِ آسمژ تہٕ سُہ چھُ گوٚمُت زیارتس۔ تورٕ یِتھ چھُ تُہُنٛد گُفت، کیازِ مےٚ چھُ، سٲنِس یِمن خاندانس چھُ طولٲنی عمرہ کیٛاہ تام آز تام ٲسمٕژ۔ تہٕ تِم ٲسۍ، یہِ 114 گُزریو مےٚ بڑٕ بٕڈبب۔ سُہ اوس وَنان، یورٕ گٔژھِتھ ہسا آسہٕ مےٚ 50 رۄپیہِ، ییٚلہِ بہٕ یورٕ گوس۔ تورٕ ییٚلہِ بہٕ اوسُس تہٕ مےٚ کوٗتاہ مال متاع، تیٚلہِ کیٛاہ مال متاع اوس؟ سجدٕ گاہ، کفنہِ، باقٕے چیٖز، تیٚلہِ اوس یُتُے مال متاع ظٲہِر تاران۔ تورٕ کوتاہ تہِ تور مےٚ، مگر بیٚیہِ ہسا گرٕ ووتُس، مےٚ آسہٕ 51 رۄپیہِ سۭتۍ۔ سُہ چھُ ییٚتہِ پٮ۪ٹھٕ آزاد کشمیٖر تام، اوٚتام گوٚمُت، ٹانٛگَس گوٚمُت، بالہامہِ ٹانٛگہٕ کوٚرمُت، بارہمولہ تام ٹانٛگَس۔ تَتہِ پٮ۪ٹھٕ آزاد کشمیٖر تام پیدل۔ تَتہِ کَتہِ تام بیٚیہِ ٹانٛگَس کھٔتۍ بہٕ، بیٚیہِ دوٚپُن ڈی سی اوس دِوان کاغذ پرچَس پٮ۪ٹھ، تَتھ ٲسۍ أسۍ رٲچھ، تَتھ ٲسۍ تھاوان پھٮ۪رنَس سۭتۍ سُے، سُہ گوٚژھ نہٕ اورٕ یورٕ پیوٚن۔ ڈی سی دِژو لیکھِتھ، یُتُے اوس پٔرمِشن، یُتُے یوت اوس پاسپورٹ، یُتُے اوس ویٖزا، باقٕے چیٖز، یِتھ پٲٹھۍ سُہ گوٚمُت۔ 3 رٮ۪تن چھِ ٲسمٕتۍ تِم کربلٲے یوتن۔ تٔمِس چھِ لَجمَژٕ 50 رۄپیہِ اوسُس، دوٚپُن، مےٚ اوس ساروٕے کھۄتہٕ، بہٕ اوسُس دَپان، مےٚ پیٚیہِ نہٕ پَرٕ کینٛہہ۔ دوٚپُن، مگر نوٚمَن 30 20 آسہٕ، تِمَن اوس 100 100، 150 150 سۭتۍ، مگر مےٚ آسہٕ 50، مےٚ آسہٕ تورٕ یِنَس پٮ۪ٹھٕ 51 سۭتۍ۔ تہٕ ترٛےٚ فِکرِ۔ یہِ صاحب کَمہِ خٲطرٕ؟ بہٕ دَپان، ہے، بوزان آسَکھ، ژٕ کَمہِ خٲطرٕ چھُکھ تڑپیومُت؟ أمِس چھُ اوسمُت تمام دُنیاہَس اَکوے ارمان، بہٕ گژھٕ ہا مدیٖنہٕ، بہٕ کَرٕ ہا تاجدارِ مدیٖنہ سلام۔ تَتھ زمانَس منٛز، یہِ چھُ میٲنِس بڑٕ بُڈِبَب سٕنٛدِس زمانہٕ برونٛٹھ 50 ؤری اوسمُت۔ اگر ہُم سٕنٛدِس زمانہٕ 50 ؤری، أہنٛدِس زمانہٕ آسان 30 رۄپیہِ لگان۔ یِمن 30 رۄپیہِ چھَنہٕ أمِس اَکہِ ساتہٕ جمع گٔمژٕ، یہِ گژھِ ہا سلامہِ کوٚت؟ تاجدارِ مدیٖنہ۔ اَوَے چھُ ووٚنمُت، غریٖب تہٕ أمیٖر یَتھ منٛز آسان، اِنشاءاللہ، أسۍ دۄنوَے طبقہٕ چھِ، سُہ کَتٮ۪ن آسہِ، سُہ کۄس مجلِس چھَنہٕ ییٚتٮ۪ن أمیٖر غریٖب چھِ، مگر دۄنوٕنی اِنشاءاللہ۔ اگر أمیٖر تھایہِ مدیٖنہٕ گژھنُک خیال، اگر أمیٖر تھایہِ مدیٖنہٕ گژھنُک خیال، ثمر نیرٮ۪س، فٲیدٕ، ثمر گوٚو فٲیدٕ یِیَس۔ اگر غریٖب تھایہِ، فٲیدٕ یِیَس نہٕ، مۄل کھسٮ۪س۔ مۄل کھسُن گوٚو اکھ، فٲیدٕ یُن گوٚو، بوٗزِو۔ یِم چھِ زٕ دوس مشہوٗر، مشہوٗر معروٗف، أمیٖر تہٕ غریٖب۔ اول چھِ آسان أمیٖرن تہٕ ییٚلہِ غریٖبس دوستی آسہِ، یہِ چھَنہٕ زٕہٕنۍ تہِ آسان خلوٗصس پٮ۪ٹھ۔ یہِ چھُ اکثر بیشتر آسان استحصالس پٮ۪ٹھ۔ کیٛازِ أمیٖر چھُ کٔمِس؟ غریٖب سُنٛد استحصال کران۔ مگر کُنہِ ساتہٕ چھِ آسان خلوٗصس پٮ۪ٹھ۔ یِم أمیٖر و غریٖب، یِم ٲسۍ خلوٗص، یِم ٲسۍ مُخلص دۄنوَے دوس۔ جمعہ اوس صُبحٲے، غریٖبس ٲس نہٕ کٲمٕے کانٛہہ۔ سُہ ووت گرِ وۄچن مۄچھِ زٕ، ووت أمیٖر سٕنٛدِس آنٛگنس منٛز، "ہے، کتہِ سا چھُکھ؟" اتہِ درٛایس أنٛزۍ، ووٚنُس، "شُکر، سُہ ہسا چھُ ہیٚرِ۔" ووٚنُس، "یہِ کھیوٚو أمی دُنیاہن، یہِ آسہِ پیٹہِ نِش بِہِتھ، یہِ آسہِ گٔنٛزراوان۔" تٔمۍ دِژٕس تتی پٮ۪ٹھ کرٛیکھ، ییٚلہِ خلوٗص اوس، "ہے، کیٛاہ سا لوگُس بۄنہٕ کنہِ؟ وَلہٕ کھسُن چھُے کھسُن۔" ووٚنُس، "ہے، تَلہٕ سا بۄن وَس۔" ووٚنُس، "ہے، وَلہٕ سا کھس، ییٚلہِ آکھ تہٕ وۄنۍ کیٛازِ چھُکھ نہٕ ییٚتہِ کھسان؟" ووٚنُس، "ہے، ژٕے وَس بۄن، بہٕ کیٛازِ کھسے ژےٚ ہیوٚر؟ یوٚتَتھ تام ہے بٕے آسَے۔" ییٚلہِ سُہ ووت، دوٚپُس، "ہے، کیٛاہ کھیوٚکھ دُنیاہن؟ وَلہٕ آز چھُ جُمعہ، وَلہٕ آز گژھو کَتھ؟ نٮ۪مازِ جُمعہ۔" دوٚپُس، "ہے، 9 بجے 10 کرو کیٛاہ؟" دوٚپُس، "ہے، 6 دۄہ چھُکھ دِوان صُبح شام اَتھ دُنیاہَس۔ وَلہٕ آز دِمو کُل یِم 2 گٲنٛٹہٕ برونٛٹھ پَہَن باقیو کھۄتہٕ۔ اَسہِ ہے محتاج چھِ، وَلہٕ گژھو بیٚہمو مٔشیٖد منٛز۔" مۄخصر غرض گوٚو غریٖب کامیاب، تٔمۍ نیوٗ أمیٖر تہِ کوٚت؟ مٔشیٖدِ منٛز۔ پَران چھِ تسبیح، تسبیح۔ وۄنۍ لوٚگ جُمعہ، جُمعہ گوٚو قبوٗل، نیٚبرٕ کَنۍ سَمکھیوکھ اِمام صٲب۔ تٔمۍ ووٚن گۄڈٕ سلام۔ تیٖتِس کالس گٔے غریٖبس دِلس چھلہٕ، کھنٛجہِ گٔیَس۔ ییٚلہِ تٔمۍ ووٚن أمیٖرس، "سلام ٲسۍ نَے، جُمعہ گوٚے قبوٗل۔" غریٖبس گٔے کھنٛجہِ، دوٚپُن، "ییٚتہِ تہِ دیُت اِمامن نعوذ باللہ کٔمِس؟ پرٛکھ کٔمِس؟ أمیٖرس۔ أمِس ووٚنُن، سلام چھے، جُمعہ گوٚے قبوٗل۔" وۄنۍ پھیوٗر أمِس غریٖبس کُن، دوٚپنس، "سلام، سلام ٲسۍ نَے، مُبارک، مُبارک ٲسۍ نَے۔" أمِس ؤنِن دۄیہِ لٹہِ۔ ہُمِس ووٚنُن سلام تہٕ مُبارک ٲسۍ نَے، ییٚمِس ووٚنُن سلام، سلام ٲسۍ نَے، مُبارک، مُبارک ٲسۍ نَے۔ اکھ گوٚو جُمعہ قبوٗل۔ ییٚلہِ سینٹنسس منٛز اکھ یی، تیٚلہِ چھُ ضروٗر، غریٖب چھُ وۄنۍ مُشتاق، یہِ کیٛاہ وَنہِ أمِس؟ دوٚپنس، اکھ گوٚو جُمعہ قبوٗل، بیٚیہِ گوٚو حج قبوٗل۔ اوے چھِ ونان جُمعس حج المساکین، مسکیٖنن ہُنٛد حج، مسکیٖنن ہُنٛد حج۔ وَلہٕ، یوٗسف صٲبس تہِ اوس کوٚت گژھنُک خیال؟ مدیٖنہٕ۔ ہیوٚکُن نہٕ گٔژھِتھ۔ یہِ چھِ أمِس ٲخری دورٕچ مرثی، یہِ نرگس۔ ییٚلہِ وۄنۍ بسترس پٮ۪ٹھ، وۄنۍ اوس نہٕ ہٮ۪کان، مگر وۄنۍ کوٚرُس یِمو بابتھرو وابتھرو، یِمن اوس پتہ یہِ کمہِ خٲطرٕ تڑپیو وُمرِ۔ آز انہِ ہس برونٛہہ کُن 30 رۄپیہِ۔ وۄنۍ چھُنہٕ ہٮ۪کان بستر پٮ۪ٹھ ؤتھِتھ، مگر یہِ مرثی ہُنٛد وقت اوسُس، یہِ اوس ونان۔ دوٚپس، "چیٚچہِ بابا، بابا، 30 رۄپیہِ ہسا، ژٕ ٲسٕکھ دپان بہٕ گژھٕ، وَلہٕ سا۔" دوٚپس، سبحان اللہ، أمۍ ووٚن یِمن پونٛسن کُن۔ دوٚپُکھ، یقیناً وُمرِ تڑپیوس تُہنٛدِ خٲطرٕ، مگر سون غرض ژٲو نہٕ۔ آز ٲوٕ مولا سٕنٛدِس غۄلامس ٹھٹھٕ کرنہِ۔ ییٚمۍ مولان نہٕ تۄہہِ گرٕ دیُتوٕ اژنہٕ، ییٚمۍ مولان، مولایہِ کائنات علی مرتضیٰ ہن دیُت نہٕ پونٛسس گرٕ اژنہٕ۔ دوٚپنس، میٲنۍ مولان دِژو نہٕ اوے پونٛسہٕ گرٕ اژنہٕ۔ مےٚ ٲوٕ تُہنٛدِس غۄلامس ٹھٹھٕ کرنہِ۔ ییٚمہِ ساتہٕ کۄٹھٮ۪ن ہوش اوسُم، دپیوم گژھٕ تُہنٛدِ ذٔریعہٕ، تمہِ ساتہٕ ژٲو نہٕ گرٕ۔ وۄنۍ ژٲوٕ تُہنٛدِس غۄلامس ٹھٹھٕ کرنہِ، بہٕ چھُس نہٕ آز تھوٚد ہٮ۪کان ؤتھِتھ۔ بس أتی گوٚو سٹرائک، دوٚپُن، نہ، اگر نہٕ اپٲرۍ گوس، بہٕ تھاوٕ مرثی منٛز موجود، یوٚتام سپنہِ سر میون خاک، ییٚتہِ ہا میون کلہٕ دۄدرِ میٚژِ منٛز۔ اتہِ ہا مِٹہِ میانہِ قبرِ ہُنٛد نِشانہٕ تہِ۔ مگر تیوٗت بدنصیٖب تہٕ بدبخت چھُس نہٕ۔ بہٕ چھُس خۄش بخت۔ اپٲرۍ پکہِ کرٛالہٕ بویا۔ میانہِ قبرِ ہُنٛد نِشانہٕ آسہِ مِٹیومُت۔ سُہ کیٛاہ تُلہِ؟ سُہ تُلہِ میٚژ، کرنس کاسا۔ تَتھ میٚژِ بنایہِ گرِ کیٛاہ؟ بانہٕ۔ بانہٕ۔ یہِ اوس نہٕ أزیُک دور، یہِ اوس آز برونٛٹھ 100 ؤری دور، ییٚلہِ نہٕ کترِو بانہٕ بغٲر ییٚتہِ موجوٗدٕے اوس کینٛہہ۔ دوٚپُن، حٲجیَن آسہِ حجس گژھُن، تِم گژھن نا کھٮ۪ن چٮ۪ن کیو بانو بغٲرٕے، تِم تُلن یہِ بانہٕ تہِ سۭتۍ۔ ییٚلہِ یہِ بانہٕ واتہِ مدیٖنہٕ، پتہٕ دَپس، السلام علیکم یا رسول اللہ۔ آبا، بہٕ چھُسے سلامہِ آمُت۔ مےٚ ہیوٚکُے نہٕ دُنیاہَس منٛز سلام یِتھ کینٛہہ۔ آز چھے میٛٲنۍ مٮ۪ژ یوٗرۍ پکان۔ ییٚلہِ نہٕ مےٚ تیوٗتاہ طاقت اوسُے، بہٕ یِمہٕ ہَے۔ مگر آز چھُسے نٮ۪صٕف سلام کران۔ سبحان اللہ۔ یوسف صٲبا، کیٛاہ سا گوٚے؟ ژٕے ووتُکھ وۄنۍ مدیٖنہٕ، أمِس تاجدارس چھا نٮ۪صٕف سلام کران؟ دوٚپُن، ساگہٕ، اے گنبدِ خضراہس تل آرام کرن والہِ۔ گنبدِ خضرا گوٚو یتھ گنبدس کیٛاہ رنگ چھُ؟ سبز رنگ۔ سبز رنگس چھِ آسان تراوت، توے چھُ کُلٮ۪ن برگُبارن یِمن آسان سبز رنگ، امہِ سۭتۍ چھُ روزان شہجار۔ اے ژےٚ چھُے گنبدس سبز رنگ، امہِ سۭتۍ چھُے قبرِ شہجار۔ اے گنبدِ خضراہس تل آرام کرن والہِ ذاتہٕ، میٲنۍ چھے نٮ۪صٕف سلام۔ تورٕ ما آیس آواز، نٮ۪صٕف سلام کسُک کرکھ؟ دوٚپُس، نٮ۪صٕف سلام چانہِ کورِ، یۄس بقیعس منٛز چھے صبح شام تاپھ کھٮ۪وان۔ زن تہِ چھِ کٲنٛسہِ مُسافِر سٕنٛز قبر۔ بہٕ چھسے تس کورِ سلام کران۔ ؤنِو تس کورِ ہُنٛد یۄس زن وٲرِث، اصلی وٲرِث چھِ، یۄس زن مظٲہِر کوٚر تٕہنٛزِ کورِ کتہِ؟ کربلا۔ سۄ کربلا ییٚلہِ یِہوٚے کوٗر واتان چھِ، آسن بیٖب زینبس اشہِ روٚس أچھ ساتھا، وٕچھان سُہ عرصاتھا، ودان گژھِ ہے سٲرٕے راتھا۔ کیٛازِ سنا، کیٛازِ سنا، تنے روزٕ یہِ برزلہِ ما چشمہٕ وا، پتہٕ وچن أچھ جناب زینب کبریٰ۔ کتہِ پٮ۪ٹھ سنا وچن أچھ؟ ییٚلہِ امام صادق بغداد آو بُلاونہٕ، ییٚلہِ سُہ شام ووت، کاروانس سۭتۍ چھُ زرارہ مشہوٗر صحابی چھُ سۭتۍ۔ ییٚلہِ بابُ سعدس نِش ووت، امام صادق ووت پتھر، بیوٗٹھ اتھ زٔمیٖنس پٮ۪ٹھ، ووت تھوٚد، اکھ قدم پوٚک، بیٚیہِ بیوٗٹھ پتھر، ووت تھوٚد، اکھ قدم پوٚک، بیٚیہِ بیوٗٹھ پتھر۔ زرارہ آس برونٛٹھ کُن، دوٚپُس، اکھ سٲری چھِ وٕچھان، یہِ کیٛاہ چھُ کران؟ سورُے کاروان چھِ وٕچھان۔ دوٚپنس، زرارہ، ییٚلہِ تہِ سوال چھُ کران، سخ چھُ کران، آز دِمے نہٕ جواب۔ زرارہ بامبریو۔ دوٚپنس، یوٚتام نہٕ میٲنِس، دوٚپنس، اکھ بہٕ کیٛاہ دِمہٕ چٲنِس سوالس جواب؟ دوٚپنس، نہ، گۄڈٕ وَن میٲنِس سوالس جواب۔ اَدٕ وَنَے یَتھ سوالس۔ دوٚپنس، اکھ ؤنِو۔ دوٚپنس، وَن ییٚمہِ دروازٕ کہِ ییٚمہِ اَندٕ پٮ۪ٹھ یَتھ اَندَس تام کوتاہ وقت لَگہِ گژھنَس؟ دوٚپنس، اگر بُڈٕ تہِ آسہِ، أکِس مِنٹَس منٛز واتہِ۔ اگر جوان آسہِ، آنن چھانن واتہِ۔ دوٚپنس، ژےٚ ما دیُتُتھ تیٚلہِ اِنصاف؟ میٲنۍ پۄپھ تہِ ٲس ترٛٮ۪ن دۄہَن۔ ییٚتٮ۪ن لُکن ہٕنٛدِ دَکہٕ پَتھ گژھان، ییٚتٮ۪ن لُکن ہٕنٛدِ دَکہٕ برونٛٹھ پَکان۔ ہے، ترٛٮ۪ن دۄہَن ہسا ٲس میٲنۍ پۄپھ ییٚتہِ۔ ہے، کیٛاہ نادا دیُت میانہِ پۄپھِ تیٚلہِ ترٛیٚیِمہِ دۄہ، ییٚلہِ ترٛےٚ دۄہ گُزرییَس أتی أمۍسٕے دروازَس پٮ۪ٹھ۔ تۄہہِ ہیٚکوا جوانا اکھ نرا تھوٚد پَہَن تُلِتھ؟ کٔمۍ سا سۭتۍ؟ 18 بایَن ٲس نماز۔ تشریٖف أنِو۔ آے جناب زینب کبریٰ، آے ییٚلہِ یَلہٕ وانہٕ۔ سۄ بے کس ٲس نۄمہٕ۔ سبحان اللہ۔ آے، سۄ 18 بایَن ہٕنٛز بیٚنہِ ٲس نۄمہٕ۔ ییٚلہِ ترٛیٚیہِ دۄہہِ، ترٛیٚیہِ رٲژ، ترٛیٚیِمہِ رٲژ جناب زینب کبریٰ۔ آے رنگ رنگ اوس نوبت۔ یُتھُے اَتھ راتھ کیُتھ ترٛیٚیِمہِ رٲژ ییٚلہِ وۄنۍ جناب زینب کبریٰ بابہٕ ساطم نِش چھُ گُزرِتھ اَتھ باغس منٛز دٲخل گژھنُک اجازت میوٗل۔ ہے، کیٛاہ سا انتظام اوسُس تھوٚومُت؟ ڈیڈِ اَژوُنُے، یُس گۄڈٕنیُک کُل دٔچھِنۍ کِنۍ، اَتھ سرِ فضل العباس آویزان، یُس کھووٕرۍ کِنۍ، تَتھ سرِ علی اکبر۔ یہِ انتظام جناب زینب کبریٰ سُنٛد۔ نہ حض، حضرت فضہ وَنان، دَپان، میانہِ پادشاہ بایہِ، میانہِ شاہزادی ٲس انتہٲیی بامبر۔ یُتھُے دروازٕ ژاے، السلام علیکم، السلام علیکم۔ بامبر پیٚیہِ یہِ زٲنِتھ اَتھ باغس أژِتھ کٔمِس جناب زینب کبریٰ۔ دوٚپ، بہٕ چھَس پتہٕ پتہٕ۔ سۄ ہسا پکان، یوٚتام تَتھ کُلِس پٮ۪ٹھ تُکر بنان۔ مگر سٲری سر بۄن کُن۔ سٲری سر بۄن کُن، مگر سلام کران۔ دَپان، صرف کٔرٕن نہٕ پننٮ۪ن دۄن بچن سلام۔ تورٕ گٔیی نہٕ تَپٲرۍ پٔچی نہٕ زینب کبریٰ۔ نہ سا کیٛاہ تام بامبر پیٚیہِ جناب زینب کبریٰ۔ دَپان، یُتھُے ہسا اَتھ تُکرس نِش وٲژ، اَتہِ دِژٕن نظر۔ یہِ چھُ سا تھٔدِس، یہِ چھُس تھٔدِس کُلِس پٮ۪ٹھ آویزان۔ دوٚپُس، مالِنیو، ہسا یہِ بیکس بیٚنہِ بلایہِ لگی مالِنیو۔ کُلِس بۄن۔ جناب زینب کبریٰ اَتھ کُلِس نِش گٔیہِ، نہ حظ، یہِ اوس آسان تھزرس پٮ۪ٹھ۔ باقین ہیٚکہِ ہا زیارت نزدیٖک ٲسِتھ۔ یہِ اوس آسان تھزرس پٮ۪ٹھ۔ مگر سبحان اللہ، اَتٮ۪ن چھُ اکثر بیشتر اجتماع گژھان۔ یُتھُے زینب کبریٰ سرس ییٚمہِ طرفہٕ گٔے، تٔمۍ پھیُر رویہِ انور ہیوٚر۔ زینب کبریٰ آیہِ اتھ سرس ییٚمہِ طرفہٕ، تٔمۍ پھیُر رویہِ انور ہیوٚر۔ چھُنہ راتھ؟ اتھ چھُ قرآنن اشارٕ کوٚرمُت۔ واللیل اذا یغشیٰ۔ قسم چھُم رٲژ ہُنٛد، ییٚلہِ سۄ ووٚلُت چھُ کران۔ ییٚلہِ سۄ ژھایہِ کینٛہہ چیٖز چھُ کران۔ کیٛاہ سا رٲژ کیٛاہ ژھایہِ؟ ژٕ نسا چھُکھ نہٕ روٗشِتھ۔ ژٕ نسا تہِ چھُ نامُمکِن، ژٕ کَتہِ روٗشِتھ؟ بھاے، ژٕ چھُکھ ژوٗرِ۔ ژٕ ہسا چھُکھ ژوٗرِ کانٛہہ چیٖز تھاوان۔ بھاے، یہِ چھُکھ نہٕ میٛانہِ مۄکھٕ تھاوان۔ یہِ ژےٚ میٛانہِ مۄکھٕ ژوٗرِ تھایو، تَتھ پٮ۪ٹھ نظر پیٚیَم مانیو۔ یہِ ہسا وُچھ وۄنۍ میٛانہِ بایہِ۔ بہٕ ٲسۍ وَنان، یہِ ژٕ ژوٗرِ چھُکھ تھاوان، تہِ وُچھی مےٚ۔ مگر بہٕ وَنہٕ کَتہِ؟ یہِ کَتہِ گوٚو؟ آ بایو، کٔمۍ یہِ نوٗر؟ سورُے کربلا بوٗزِتھ سید الشہداء امام حسینن ووٚن، جناب زینب، سورُے کربلا۔ آ، میانہِ مالِنہِ، وۄنۍ وَن سا، ژٕ اوسُکھ ژھایہِ تھاوان۔ سانہِ سید الشہداء پھیوٗر کٔمِس؟ جناب زینب۔ بنتِ بے شک، ژٕ چھکھ زانان، یہِ بہٕ اوسُس یٔژ کال خوٗنۍ سٕنٛدِس تنوٗرس۔ اے سلام، آ جناب زینب، امام حسین۔ دوٚپنس، بنتِ زانان چھکھ بہٕ اوسُس یٔژ کال خوٗنۍ سٕنٛدِس تنوٗرس منٛز۔ مگر بنتِ کربلا پٮ۪ٹھٕ یتھ شامہٕ کِس پڑاوس تام دپیوم کۭتیاہ لٹہِ، بہٕ اوسُس دوٗرِ ژےٚ وٕچھان۔ مےٚ دپیو بہٕ تہِ کرے سلام۔ خدا خدا شب حسین آیہِ زینب، جناب باب الحوائج، جناب فضل عباس۔ یتھ مجلس منٛز چھِ واریاہ التماس۔ خدا سارنٕے مشکلات کرتہ آسان۔ کَرٕ ہے سوال۔ بہٕ اوسُس دَپان، نہ، بیٚنہِ کیٛاہ کَرٕ بیٛاکھ سوال؟ مگر وۄنۍ ژےٚ سوٗرُک سوال پرٛژھُے، بیٚیہِ تہِ مےٚ ووٚنُے نا جواب۔ لوٚگ یہِ بوے اَتھ ہِمتَس قۄربان۔ یہِ چھےٚ نہٕ پَنٕنۍ مُصیٖبت ژھایہِ تھاوان۔ میٛٲنۍ مُصیٖبت چھےٚ آشکار کران۔ اَکہِ لَٹہِ بیٚنہِ تہِ یہِ بوے چھُ اِلتِماس کران۔ اَکہِ لَٹہِ وَن تہٕ پنٛنہِ زیٚوِ، اگر مےٚ کھوٗر سٔتِتھ توٚنوٗرُک سوٗر چھُ، وۄنۍ ژےٚ کَتہِ موٚتھمُت یہِ سوٗر؟ کربلا طوفانہ گُزریو بایو، ییٚلہِ مٔرِتھ ماے میٛانہِ مشان۔